سنہٕ 2 ہجری، 1.5 ؤری اوس گوٚمُت مدینس اندر کہ غزوہ بدر، سنہٕ 2 ہجریس اندر ییٚلہِ یوم الفرقان گوٚو، ییٚلہِ یوم الفرقان گوٚو، یِمن 10 ؤرین منٛز، تُہۍ وٕچھِو، 10 ؤرین منٛز لٔڑۍ ستووُہ غزوہ رسول کریم۔ کٔژ؟ مکس منٛز ما اوس؟ نبوتٕکۍ 23 ؤری، لقد کان لکم فی رسول اللہ، یہِ چھا لقد کان لکم فی رسول اللہ مٔدریار کھٮ۪نہٕ وِزِ؟ اہن حض، یہِ چھا؟ پیغمبر کی چھوٹی سنت بھی ہمارے لیے اعلیٰ ہے، مگر پوری زندگی پڑھو پیغمبر کی، ساری زندگی وٕچھ۔ دوٚپُس، عطر متھٕنۍ چھُ سنت، بے شک چھُ سنت، مگر دندانِ مبارک شہید کرناوٕنۍ تہِ کیٛاہ چھِ؟ جب پیغمبر کی اعلیٰ ارفع روئے مبارک سے وہ دندانِ مبارک شہید ہوئے، آپ اور میں کون؟ اور امہِ دعاہُک انداز، یُس دعا کوٚر رسول اکرم صلی اللہ علیہ وسلم، 70 مشرکین چھُ قتل گژھان اور 70 مشرکین چھُ قٲد گژھان، باقی چھِ زخمی گٔژھِتھ ژلان، مٲدان تراوان۔ اور یہِ حالت ییٚلہِ بدرس اندر مشرکین قتل آیہِ کرنہٕ اور یِہنٛز لاش آیہِ جمع کرنہٕ، یِم آیہِ لگاونہٕ کتھ منٛز؟ أکِس بدبودار کیٖرِس منٛز، حتیٰ کہ میرا یقین ہے وہ کنواں بدبودار نہیں، وہ لاشیں ہی بدبودار تھی، جن سے کنواں بھی کیا بن گیا۔ اور ییٚمہِ ساتہٕ تِم تتھ کیٖرِس منٛز آیہِ دٔرِتھ دِنہٕ، امہِ ساتہٕ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "هل وجدتم ما وعدکم ربکم؟" ہل وجدتم، تۄہہِ لوٚبوا تہِ یہِ تۄہہِ سۭتۍ وعدٕ اوس آمُت کرنہٕ؟ مےٚ لوٚب یہِ مےٚ سۭتۍ وعدٕ اوس آمُت کرنہٕ۔ میرے لیے فتح کا وعدہ تھا، مجھے مل گئی، نصرت کا وعدہ تھا، مل گئی، کامیابی کا وعدہ تھا، مل گئی۔ کیا آپ کو وہ ملا؟ یعنی تۄہہِ سۭتۍ کُس وعدٕ اوس؟ جہنمُک وعدٕ۔ یُس یہِ رسوٲیی تہٕ ذلت امیُک وعدٕ۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. ولقد نصركم الله ببدر وأنتم أذلة، فاتقوا الله لعلكم تشكرون. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن العظيم. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم اكفنيهم بما شئت. آمين يا رب العالمين. وہ 313 تھے تو لرزتا تھا زمانہ، وہ 313 تھے تو لرزتا تھا زمانہ، آج کروڑوں میں ہیں تو کرتے ہیں غلامی۔ فضائے بدر پیدا کر فرشتے تیری نصرت کو، فضائے بدر پیدا کر فرشتے تیری نصرت کو، اتر سکتے ہیں گردوں سے قطار اندر قطار اب بھی۔ تعریف تمہید، تعریف تقدیس، کبریائی تہٕ برتری خالق کائنات، مالک ارض و سماوات، ذات پاک حضرت اللہ جل شانہ جل ذکرس، یُس رب العالمین کُن تہٕ یکتا چھُ کائناتُک نظام چلاونس اندر، ییٚمِس نہٕ کٕہٕنۍ شریٖک چھُ ذاتس اندر، صفاتن اندر، وحدانیتس اندر، الوہیتس اندر، ربوبیتس اندر، بلکہ حاکمیتس اندر تہٕ کُن حضرت اللہ جل شانہ جل ذکرہ۔ درود و سلام بر ذات اقدس و اطہر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یم کائنات کہِ خٲطرٕ امام تہٕ رہبر بنٲیِتھ سوٗزۍ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ ہن۔ یِمو زندگی ہٕنٛدِس قدمس قدمس پٮ۪ٹھ اَسہِ رہنمٲیی کٔر من المہد الی اللحد۔ ماجہِ ہٕنٛدِ کۄچھِ پٮ۪ٹھ قبرِ وسنس تام چھُنہٕ کانٛہہ مقام، کانٛہہ جاے، کانٛہہ عمل ییٚتٮ۪تھ نہٕ رہبری تہٕ رہنمٲیی کٔر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تعریف و تمہید تہٕ درود و سلام پتہٕ أسۍ چھِ أکِس عظیٖم رٮ۪تس اندر، یتھ رٮ۪تس ناو چھُ ماہ رمضان، بلکہ یِم اللہ تعالیٰ ہن یتھ رٮ۪تس رحمت تہٕ برکاتن ہُنٛد نزول چھُ تھوٚومُت۔ یہِ رٮ۪تھ چھُ یتھ رحمتس اندر، مغفرتس اندر، برکاتن اندر روان تہٕ دوان۔ اور اللہ تعالیٰ سُنٛد احسان، اللہ تعالیٰ سُنٛد فضل تہٕ کرم چھُ کہ ییٚمہِ رب العالمینن یتھ عظیٖم رٮ۪تس اندر عظیٖم آیین تہٕ قانوٗن دیُت مُسلمانن قرآن مجید چہِ شکلہِ اندر، یُس لا شک تہٕ لا ریب کتاب دستور حیات چھُ کائنات کٮ۪ن لُکن، یتھ قرآنن پانے ووٚن ہدی للناس۔ اور یہِ عظمت تہِ چھِ یتھ رٮ۪تس کہ اللہ تعالیٰ ہن کٔرۍ یتھ رٮ۪تس اندر روزٕ فرض۔ اور ترٛیٚیِم خصوٗصیت، اللہ تعالیٰ ہن تھٲو لیلۃ القدر یتھ رٮ۪تس اندر، اکھ عظیٖم راتھ، یتھ متعلق بیان کوٚر پیغمبر کریم صلی اللہ علیہ وسلمو، فرمووُکھ، یُس امہِ رٲژ نِش محروٗم گوٚو، یہِ گوٚو تمام خٲر نِش محروٗم۔ اللہ تعالیٰ بچٲیِن۔ یعنی أکِس عظیٖم رٮ۪تس اندر چھِ أسۍ روان تہٕ دوان، مگر سۭتۍ سۭتۍ چھُ ییٚمہِ چیٖزُک خیال تھاوُن کہِ فرموو حضرت رسول کائنات صلی اللہ علیہ وسلمو، ییٚمہِ ساتہٕ ترٛےٚ دعا کٔرۍ جبریل امین علیہ الصلوۃ والسلامن، آمین کرن وٲلۍ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ منٛز اوس اکھ دعا یہِ کہِ تباہ تہٕ برباد گٔژھِن، ہلاک گٔژھِن سُہ انسان ییٚمۍ ماہ رمضان مبارک لوٚب مگر پننٮ۪ن گُناہن تٔجِس نہٕ مغفرت کرناوٕنۍ کِہیٖنۍ، اتھ رٮ۪تس تٔجِس نہٕ قدر کرٕنۍ کِہیٖنۍ۔ اور أتھۍ سۭتۍ سۭتۍ یتھ عظیٖم رٮ۪تس اندر اکھ عظیٖم معرکہٕ اور سیرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛز زندگی مبارکٕچ کتھ چھِ کران، اللہ تعالیٰ ہن دوٚپ، "لقد کان لکم فی رسول اللہ اسوۃ"، تُہنٛدِ خٲطرٕ چھُ بہتریٖن نموٗنہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ زندگی گُزارنُک طریٖقہٕ، چاہے سفر آسہِ، حضر آسہِ، غمی آسہِ، خوشی آسہِ، جنگ آسہِ، عام حالات آسن، پرٛٮ۪تھ کُنہِ جایہِ چھِ رہبری تہٕ رہنمٲیی کٔرمٕژ کائناتٕکۍ امامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚلہِ سیرت مبارکُک پہلو چھُ پران، اور سیرت مبارکس اندر چھُ اکھ عنوان غزواتن پٮ۪ٹھ، یعنی اکھ عنوانٕے چھُ سیرتُک، یُس غزواتن پٮ۪ٹھ مبنی چھُ۔ چونکہ میون ارادٕ اوس، یتھ منٛز اعجاز صٲبن تہِ کریو اشارٕ کہ اصلاحی معاشرے کہِ حوالہٕ کرو کتھ، مگر چونکہ آز چھُ 17 ماہ رمضان مبارک، تاریخس اندر چھُ اتھ دۄہس اکھ اہمیت اکھ، امِچ اکھ تاریخ اسلامس اندر۔ مےٚ دوٚپ موقعہٕ چھُ غنیمت، اشارٕ کرو مختصر وقتس اندر کہ سیرت مبارکُک اہم ترین پہلو چھُ غزواتن پٮ۪ٹھ مبنی۔ 17 ماہ رمضان المبارک سنہٕ 2 ہجری، جمعہ دۄہ، یُس معرکہٕ آو انجام دِنہٕ، ییٚمہِ معرکٕچ تیٲری ٲس سپدان، یتھ قرآنن دوٚپ، یہِ ہسا چھُ یوم الفرقان، یہِ ہسا چھُ یوم الفرقان، فیصلے کا دن، ییٚمہِ دۄہ حقُک تہٕ بٲطلُک فٲصلہٕ گوٚو، ییٚمہِ دۄہ حق تہٕ بٲطل واضح گوٚو، یوم الفرقان۔ ییٚلہِ نظر چھُ تراوان صحابہ کبار رضوان اللہ علیہم اجمعین، یِم مکس اندر 13 ؤری گُزٲرۍ صحابہ کبارو۔ یِمن 13 ؤرین صحابہ روٗدۍ مکس اندر، یِمن 13 ؤرین کۭتیاہ آیہِ صحابہ ستاونہٕ، ییٚمِچ نہٕ کٕہٕنۍ حد چھُ۔ یعنی کانٛہہ مصیبت، کانٛہہ سختی، کانٛہہ تنگی چھُنہٕ یُس نہٕ واتناونہٕ آیہِ صحابہ کبارن، بلکہ یتھ ونو تِہنٛز زندگی آیہِ تنگ کرنہٕ، تِہُنٛد دٲیرٕ آو تنگ کرنہٕ۔ تِمن ٲس باسان زمین و آسمان چھُ سانہِ خٲطرٕ شاید تنگ گوٚمُت، اور امہِ تنگی سببہٕ گٔے ہجرتِ حبشہ دۄیہِ لٹہِ، اور امہِ پتن گٔے ہجرتِ مدینہ۔ ییٚلہِ مدینس کُن نیوٗ تشریف حضرت رسول اکرم، گۄڈٕ سوٗزِکھ صحابہ کبار رضوان اللہ علیہم اجمعین، اور امہِ پتن ووت وقت ییٚلہِ صدیق اکبرس سۭتۍ درٛاے حضرت رسول اکرم صلی اللہ علیہ وسلم مدینس کُن ہجرت کٔرِتھ، مکہ کیو یِمو مشکلاتو، مصائبو، پریشٲنیو منٛز نیٖرِتھ یِم درٛاے صدیق اکبر رضی اللہ تعالیٰ عنہ سۭتۍ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ییٚلہِ مدینس اندر وٲتۍ، اکہِ اسلٲمی ریاستُک قیام تھووُکھ، اکہِ اسلٲمی ریاستٕچ بُنیاد تھٲوٕکھ اتٮ۪ن۔ اور امہِ پتہٕ چھُ مدینۃ المنورہس اندر، یورٕ چھُ مکہ کٮ۪ن مشرکن زبردست پننہِ جایہِ شرارت کہِ یِم ہسا درٛاے مکہ منٛز۔ تِمو کریو پیچھا، تِمو کرے ژھانڈنٕچ کوٗشش، مگر تِم گٔے ناکام۔ امہِ پتہٕ اوس ٲخری ہتھیار تِمن کہِ یُس مدینس اندر صحابہ کبار رضوان اللہ علیہم اجمعین، صحابن ہٕنٛز جماعت چھُ، توے چھُ قرآن مجید چھُ جایہِ جایہِ تمہِ جماعتٕچ تعریف کران، یُس جماعت اللہ تعالیٰ ہن دِژ حضرت رسول کریم صلی اللہ علیہ وسلم۔ انسانس چھُ بعضی عقل گژھان کُنہِ جایہِ حٲران۔ اسہِ چھُ سورہ بقرہ کِس ٲخرس اندر پران، للہ ما فی السماوات و ما فی، امہِ پتہٕ چھِ أسۍ پران، آمن الرسول بما انزل الیہ من ربہ والمؤمنون۔ آمن الرسول، ایمان ہسا اون رسول، الرسول نِش چھُ اتٮ۪تھ مراد حضرت رسول اکرم، یعنی ایمان اون رسول اکرم صلی اللہ علیہ وسلم۔ آمن الرسول بما انزل الیہ، یہِ کینٛژھا تِمن کُن نٲزِل آو کرنہٕ۔ آمن الرسول بما انزل الیہ من ربہ والمؤمنون، بیٚیہِ اون ایمان کٕمو؟ عقل چھُ ونان مومن چھُ گۄڈے، رب چھُ دپان کٕمو اون ایمان؟ اہن حض، ییٚلہِ یِمو ایمان اوٚنمُت چھُ، ییٚلہِ تِم مومن چھِ، رب کیٛاہ ونان؟ آمن الرسول بما انزل الیہ من ربہ والمؤمنون۔ مگر مفسرین ابن عطیہ لیکھان یا در منشور لیکھان، دپان اتٮ۪تھ چھُ مومنین نِش مراد جماعت صحابہ۔ وۄنۍ ییٚلہِ امہِ مومنین نِش جماعت صحابہ نِمو مراد، تیٚلہِ چھُ معنی گژھان آمن الرسول بما انزل الیہ من ربہ والمؤمنون۔ اکھ اوٚن ایمان رسول اکرم صلی اللہ علیہ وسلم، بیٚیہِ اوٚن صحابو ایمان۔ ییٚلہِ اللہ تعالیٰ وَنہِ صحابو اوٚن، یِہُنٛد معیار کیٛاہ اعلیٰ آسہِ۔ اور صدیق اکبر رضی اللہ تعالیٰ عنہ یُس یارِ غار سۭتۍ کم قلیل مسلمان ییٚلہِ مدینس اندر جمع گٔے، یپٲرۍ وٲژ انفارمیشن صحابن، اے حضرت رسول اکرم صلی اللہ علیہ وسلمن، ابو سفیان سُنٛد یُس تجارتی قٲفلہٕ مکہ پٮ۪ٹھ شام اوس گوٚمُت، یہِ ہسا چھُ شام پٮ۪ٹھ پکان، مال و متاع ہٮ۪تھ، تجارتُک سامان ہٮ۪تھ، یہِ چھُ پکان کوٚت؟ اور آز چھِ کینٛہہ لِبرل لُکھ، تِم چھِ دپان، ہے، مسلمانن کیٛاہ ضروٗرت ٲس اتھ مالس پٮ۪ٹھ حملہٕ کرُن؟ تو نعوذ باللہ، تِم چھِ وٕچھان شاید چھُ موجودہ یُس لوٗٹ مار چھُ چلان۔ ارے صحابہ ہیں، گۄڈٕ وٕچھ اورٕ کم شخصیات چھِ۔ ابو سفیان سُنٛد قٲفلہٕ چھُ پکان کتہِ پٮ۪ٹھ؟ شام پٮ۪ٹھ واپس۔ جمعہ چھُنہٕ کینٛہہ، کتھ ہٮ۪کو کٔرِتھ۔ یہِ چھُ پکان کتہِ پٮ۪ٹھ؟ شام پٮ۪ٹھ چھُ ابو سفیان سُنٛد قٲفلہٕ پکان واپس۔ اتھ منٛز چھُ تجارتُک سامان، یتھ وٕنکٮ۪ن کہِ وقتہٕ ونو، اتھ چھُنہٕ کانٛہہ، یعنی کرور اربن ہُنٛد سامان چھُ اتھ منٛز۔ اور یہِ قٲفلہٕ رُکاونٕچ تدبیٖر بنٲو حضرت رسول کائنات۔ فرمووُکھ، یہِ چھُ رُکاوُن۔ صحابن کوٚرُکھ بیان، کیازِ جنگی حالات ٲسۍ نہٕ کِہیٖنۍ، جنگی مُہِم ٲس نہٕ کِہیٖنۍ۔ اختیار دِتُکھ صحابن، 313 درٛاے سۭتۍ۔ یِمو دوٚپُکھ، أسۍ رُکاوو یہِ قٲفلہٕ، یہِ مال کرو۔ وۄنۍ ونو، یہِ مال کیازِ اوس حٲصِل کرُن؟ یا تجارتُک قٲفلہٕ اوس، یہِ کیازِ اوس لوٗٹُن؟ یہِ کیازِ اوس یہِ حظ یہِ حٲصِل کرُن؟ یہِ کیازِ اوس چھینُن یِمن نِش، مُشرِکن نِش؟ اصل معاملہٕ اوس، یہِ اوس نہٕ عام تجارتی قٲفلہٕ کینٛہہ، یہ کوئی عام تجارتی قافلہ نہیں تھا۔ یہِ اوس سُہ قٲفلہٕ یتھ منٛز چونکہ تجارتی قٲفلہٕ، یہِ چھُ آسان اکہِ گرُک تہٕ یہِ چھُ 10 گرن ہُنٛد، یہِ چھُ کُنہِ محلُک، یہِ چھُ کُنہِ بستی ہُنٛد، یہِ چھُ 50 نفر سمیے، یِمو کوٚر تجارت کھڑا، یہِ چھُ یِہُنٛد قٲفلہٕ۔ مگر یُس ابو سفیان سُنٛد قٲفلہٕ اوس، اتھ منٛز اوس نہٕ مکُک کٕہٕنۍ فرد ییٚمۍ نہٕ اتھ منٛز پنُن حصہٕ اوس ترٛوومُت۔ مکہ کا کوئی فرد نہیں تھا، چاہے لۄکٹہِ کھۄتہٕ لۄکُٹ، بڑِ کھۄتہٕ، تمام اوس اتھ منٛز پنُن حصہٕ ترٛوومُت۔ کیازِ؟ یہِ اوسا کینٛہہ برکت وول؟ یہِ اوسا کینٛہہ تبرُک یِہنٛدِ خٲطرٕ؟ نہ۔ امہِ غرضہٕ کہ یُس امہِ قٲفلٕکۍ ذٔریعہٕ مال حٲصِل گژھِ، یہِ ہسا کرو أسۍ ریاستی سطحس پٮ۪ٹھ مکس منٛز جمع اور یِہوٚے مال خرچاوو أسۍ مدینٕچ ریاست مٹاونہٕ خٲطرٕ۔ گوٚو یہِ مال کیٛاہ اوس؟ یہ تجارتی قافلہ نہیں، یہِ اوس دشمنن ہُنٛد طاقت، یہ قوت تھی مشرکین کی۔ امہِ قوتہٕ ذٔریعہٕ ٲسۍ یژھان یِم کیٛاہ مٹاوُن؟ لیطفئوا نور اللہ بافواہہم واللہ متم نورہ۔ یِم چھِ یژھان پھۄکو ذٔریعہٕ یہِ نوٗر کیٛاہ کرُن؟ ژھٮ۪تہٕ۔ مگر اللہ تعالیٰ چھُ پانہٕ اتھ نوٗرس کیٛاہ کران؟ حفاظت کران۔ اور یتھ اللہ تعالیٰ حفاظت کرِ، تتھ ہیٚکیا کانٛہہ ژھٮ۪تہٕ کٔرِتھ؟ ابو سفیان سُنٛد قٲفلہٕ ییٚلہِ رُکاونہٕ آو، ییٚلہِ پیش آو کرنہٕ، یِمن مُسلمانن چھُ پتہ، اَسہِ چھُنہٕ کانٛہہ جنگی مُہِم کینٛہہ، اَسہِ چھُنہٕ لڑُن کِہیٖنۍ، اَسہِ چھُ کمہِ خٲطرٕ گژھُن؟ اَسہِ چھُ تجارتی قٲفلہٕ رُکاوُن، یِہُنٛد مال چھُ حٲصِل کرُن۔ ابو سفیان، یُس نہٕ امہِ ساتہٕ مُسلمان اوس بنیومُت، فتح مکہ کِس موقعس پٮ۪ٹھ بنیو پتہٕ کیٛاہ؟ یہِ تہِ مُسلمان رضی اللہ تعالیٰ عنہ، اور رشتس اندر اوس یہِ ہیہر بب حضرت رسول کریم صلی اللہ علیہ وسلم۔ کیازِ امی حبیبہ، امیر معاویہ سٕنٛز بیٚنہِ، یہِ کیٛاہ ٲس رسول اللہ سٕنٛز گرٕ واجِنۍ؟ یہِ ٲس اُمتٕچ موج۔ ابو سفیان اوس نہٕ امہِ ساتہٕ مُسلمان کِہیٖنۍ، اور ابو سفیانن کیٛاہ کوٚر امہِ ساتہٕ؟ زمزمِ غفاری، زمزمِ غفاری اوس ابو سفیان سٕنٛدِس قٲفلس منٛز اکھ نفرا اکھ۔ أمۍ تُل یِہوٚے، أمِس وٲژ انفارمیشن، مُسلمان چھِ ژےٚ بٕتھِ پیاران، یِم کرنَے ژےٚ قٲفلس پٮ۪ٹھ حملہٕ، یِم چھیننَے ژےٚ مال۔ أمۍ کٔر کٲم، أمۍ سوٗز یہِ زمزمِ غفاری کوٚت؟ مکہ۔ یہِ انفارمیشن دِنہٕ خٲطرٕ کہِ ہے قٲفلہٕ ہا مۄکلیو، مال ہا مۄکلیو۔ ییٚلہِ زمزمِ غفاری، چوٗنٛکہِ عربٕچ کینٛہہ رِوایات آسہٕ، تِمن ٲس کینٛہہ پنُن یہِ حظ کلچر۔ ییٚلہِ زمزمِ غفاری چھُ مکہ واتان، یہِ چھُ پنٕنۍ پلو ژٹان، یہِ چھُ پنُن گُر زخمی کران، یہِ چھُ کرٛٮ۪کھ دِوان، ہے مال مۄکلیو، قٲفلہٕ مۄکلیو، سُہ تجارت مۄکلے، سٲری گٔے جمع۔ دلیل کیٛاہ؟ أمۍ کٔر کیفیت بیان۔ آنن فانن گٔے 1000 نفر جمع۔ کوتاہ؟ 1000 نفر گوٚو جمع لڑنہٕ خٲطرٕ۔ أسۍ گژھو قٲفلہٕ کیٛاہ؟ بچاونہٕ خٲطرٕ۔ یِم آے قٲفلہٕ بچاونہٕ خٲطرٕ، مگر اللہ تعالیٰ سٕنٛز حکمت کیٛاہ چھُ؟ یہِ قٲفلہٕ درٛاو بٔچِتھ بیٚکہِ سایڈٕ، یہِ ووت کوٚت؟ یپٲرۍ آو مشرکیٖنن ہُنٛد فوج، یورٕ آے مُسلمان 313۔ مگر امہِ پتہٕ وٕچھِو تُہۍ صحابہ کبار رضوان اللہ علیہم اجمعین۔ یہِ لشکر یُس مکہ پٮ۪ٹھ آیو، یہِ کمہِ خٲطرٕ آو؟ یہِ آو قٲفلہٕ بچاونہٕ خٲطرٕ۔ مُسلمان درٛاے 313 مدینہٕ پٮ۪ٹھ، یِم کمہِ خٲطرٕ درٛاے؟ قٲفلہٕ رٹنہٕ خٲطرٕ۔ ہُمن تہِ چھُ پنُن مقصد، یِمن چھُ، مگر قٲفلہٕ درٛاو یِہنٛدیو اتھو منٛز، مُسلمان ہٕنٛدیو اتھو منٛز۔ چوٗنٛکہِ تمام فٲصلہٕ کتہِ چھِ گژھان؟ اللہ تعالیٰ ہن ترٛوو رسول کریم صلی اللہ علیہ وسلمن ہٕنٛدِس دِلہِ مُبارکس اندر۔ فرمووُکھ، میانیو صحابو، مےٚ تھٲے اللہ تعالیٰ ہن زٕ چیٖز۔ فرمووُکھ، یا گژھیو تۄہہِ قٲفلہٕ حٲصِل، یا گژھیو تۄہہِ لشکرِ جرار یُس اورٕ آسہِ، سُہ واتہِ تُہنٛدٮ۪ن قدمن تل۔ یِم دۄیو بشارتو منٛز گژھِ اکھ پوٗرٕ۔ یا واتہِ کٲفرن ہُنٛد لشکر کمزور مُسلمانن ہٕنٛدٮ۪ن قدمن منٛز، یا گژھیو تۄہہِ یہِ مال و متاع حٲصِل۔ مگر ییٚلہِ قٲفلہٕ بٔچِتھ درٛاو، مشرکیٖن آے مُقابلہٕ کرنہٕ خٲطرٕ مُسلمانن سۭتۍ، اور یپٲرۍ کوٚر مشورٕ صحابن سۭتۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، میانیو صحابو، مےٚ دِیِو مشورٕ، أسۍ کیٛاہ کرو؟ قٲفلہٕ درٛاو بٔچِتھ، اَتٮ۪تھ ؤژھ اکھ جماعت، یِمو دوٚپ، أسۍ حظ ٲسۍ آمٕتۍ تجارتی قٲفلہٕ رُکاونہٕ خٲطرٕ، أسۍ چھِنہٕ آمٕتۍ جنگ کرنہٕ خٲطرٕ، أسۍ چھِنہٕ لڑنہٕ خٲطرٕ آمٕتۍ کِہیٖنۍ، بہتر چھُ أسۍ کیٛاہ نیرو، أسۍ نیرو واپس۔ مگر یُتھُے یِم الفاظ ؤنۍ یِمو، چہرِ مُبارکہٕ تل باسیو، رویہِ مُبارکہٕ تل باسے ناراضگی ہٕنٛدۍ آثار رسول کریم صلی اللہ علیہ وسلم۔ یعنی ناگوار گوٚو یہِ پیغمبر کریم صلی اللہ علیہ وسلم۔ ناپسند کوٚر تِمو یہِ۔ امہِ پتہٕ چھُ وۄتھان بیٚیہِ فرمو رسول، فرمووُکھ، مےٚ دِیِو مشورٕ، بہٕ کیٛاہ کرٕ؟ صحابہٕ منٛز ووٚتھ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ صدیق اکبرن کوٚر ٹھیٖک ٹھاک تقریر۔ امہِ پتہٕ دوٚپُن، اسہِ حض چھِ ہر حالس اندر تۄہہِ سۭتۍ یا رسول اللہ، اسہِ نہ حض ہٹو نہٕ پتھ۔ امہِ پتہٕ ووٚتھ فاروق اعظم رضی اللہ تعالیٰ عنہ، أمۍ تہِ دِژ پنٕنۍ راے، دوٚپُن، نہ حض، بہٕ حض چھُس ہر حالس اندر تۄہہِ سۭتۍ یا رسول اللہ۔ امہِ پتہٕ ووٚتھ حضرت مقداد رضی اللہ تعالیٰ عنہ۔ حضرت مقداد ووٚتھ، دوٚپُن، یا رسول اللہ، اسہِ نہ حض چھُنہٕ بنی اسرائیل کٮ۪ن تِمن لُکن ہٕنٛدۍ پٲٹھۍ، یِمو پننِس پیغمبرس ووٚن، "فاذهب أنت وربك فقاتلا إنا هاهنا قاعدون۔" اے گژھ حض، موسیٰ ہس ووٚنُکھ، گژھ ژٕ تہٕ بیٚیہِ چون خۄداے لٔڑِو تُہۍ، أسۍ پیارو کتٮ۪تھ؟ ییٚتی۔ اگر تُہۍ زیٖنِتھ ہو، تیٚلہِ چھِ أسۍ سۭتۍ۔ اگر یہِ ہار ٲس، تیٚلہِ چھُ تُہنٛز ناکٲمی، تیٚلہِ چھُ تُہنٛدُے مسلہٕ کیٛاہ تھٲنۍ اتھ منٛز۔ فرموو مقداد رضی اللہ، فرمووُکھ، اسہِ نہ حض چھِنہٕ تِمو منٛز کِہیٖنۍ، اسہِ نہ حض ونو نہٕ یِم الفاظ کِہیٖنۍ، اسہِ حض چھِ ہر حالس منٛز تۄہہِ سۭتۍ یا رسول اللہ۔ حضرت ابو بکر صدیقن تہِ دِژ راے، حضرت فاروق اعظمن تہِ دِژ راے، حضرت مقدادن تہِ دِژ راے رضی اللہ تعالیٰ عنہ۔ یتھ بہٕ بار بار چھُس ونان، صحابہ کبارن متعلق رویہِ زمینُک تمام مومنینن ہُنٛد اجماع چھُ یتھ کتھِ پٮ۪ٹھ کہِ صدیق اکبر چھُ افضل البشر بعد الانبیاء بالتحقیق۔ اگر پیغمبر کریمس پتہٕ دنیاہس اندر کانٛہہ افضل ترین شخصیت چھُ، سُہ کُس چھُ؟ اور اس پر امت کا اجماع ہے۔ ییٖتِس ٹائمس صدیق زندٕ روٗد، تیٖتِس ٹائمس چھُنہٕ صدیق اکبر سٕنٛدِ مرتبُک بیٛاکھ صحابی، اس مقام کا، اس لیول کا کوئی دوسرا۔ تمہِ پتہٕ فاروق اعظم، یوٚتام فاروق اعظم زندٕ روٗد، توٚتام چھُنہٕ بیٛاکھ امہِ لیولہِ ہُنٛد۔ یوٚتامَتھ حضرت عثمان زندٕ روٗد، حضرت عثمان سٕنٛدِس دورس منٛز اوس نہٕ تتھ لیولہِ بیٛاکھ۔ یوٚتام حضرت علی رضی اللہ تعالیٰ عنہ زندٕ روٗد، تٔمۍ سٕنٛز لیولہِ ہُنٛد، یعنی ژُشوَنۍ خلفاہن پٮ۪ٹھ چھُ اتحاد، یہِ حض اجماع۔ اور امہِ پتہٕ وٕچھو حضرت مقدادن ییٚلہِ یہِ ووٚن، امہِ پتہٕ گوٚژھ نا تسلی گژھٕنۍ رسول کریم صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، مقداد بیٚہہ دعا، ابو بکر صدیقس تہِ کوٚرُکھ دعا، فاروق اعظمس تہِ کٔرِکھ دعٲیی الفاظ، حضرت مقدادس تہِ کٔرِکھ دعٲیی الفاظ۔ امہِ پتہٕ فرمووُکھ، صحابو، مےٚ دِیِو مشورٕ، بہٕ کیٛاہ کرٕ؟ یِم کیٛاہ ٲسۍ دِوان؟ صدیق اکبرن کیٛاہ دیُت؟ مشورٕ۔ حضرت عمرن کیٛاہ دیُت؟ مشورٕ۔ حضرت مقدادن کیٛاہ دیُت؟ مگر رسول اللہ صلی اللہ علیہ وسلم چھُ بیٚیہِ کران بیان، صحابو، مےٚ دِیِو مشورٕ، مےٚ ؤنۍ تو بہٕ کیٛاہ کرٕ؟ امہِ پتہٕ چھُ حضرت سعد بن معاذ کھڑا گژھان۔ حضرت ابا بکر صدیق اوس مہاجر، حضرت فاروق اعظم اوس مہاجر، یِم ٲسۍ مکہ پٮ۪ٹھ آمٕتۍ ہجرت کٔرِتھ۔ حضرت مقداد اوس مہاجر، مگر اصل اوس یژھان رسول اللہ صلی اللہ علیہ وسلم پرژھُن کٕمن؟ انصارن۔ کیازِ مدینُک سرزمین کمو دِژاو یِمن؟ جاے کمو دِژ؟ پناہ کمو دیُت؟ مدد کمو دیُت؟ اور مہاجرن سۭتۍ یِمو یہِ معاملہٕ کوٚر، تجارتس اندر کٔرِکھ شریٖک۔ اور یس زٕ گرٕ واجنہِ آسہٕ، تٔمۍ دوٚپ، بہٕ دِمہٕ أکِس طلاق، سُہ گُزٲرِن عدت، عدتہٕ پتہٕ کٔرِن کس سۭتۍ؟ مہاجرس سۭتۍ۔ یعنی ییٖژ قربٲنی ٲس انصارو دِژمٕژ۔ اور یعنی رسول اللہ صلی اللہ علیہ وسلم ہُنٛد انداز اوس کمن کُن؟ انصارن کُن۔ انصار کیٛاہ چھُ ونان؟ سعد بن معاذ گوٚو کھڑا رضی اللہ تعالیٰ عنہ۔ دوٚپُس، یا رسول اللہ، مےٚ حض باسان تُہۍ چھِو انصارن پرژھان۔ شاید چھِو تُہۍ انصارن پرژھان۔ فرمووُکھ، آ، بہٕ چھُس انصارن ہٕنٛز راے یژھان بوزٕنۍ۔ فرمووُکھ، یا رسول اللہ، یہِ نہ حض دِلہِ مُبارکس اندر تۄہہِ یہِ گژھیو، ییٚلہِ حض تُہۍ مدیٖنہٕ ووو، اَسہِ حض چھُ تَمہِ ساتہٕ ووٚنمُت، اَسہِ حض چھُ حلف تُلان یتھ پٮ۪ٹھ کہِ أسۍ کرو مدیٖنُک دفاع۔ مگر مدیٖنہٕ پٮ۪ٹھ بدر چھُ 170 کلوٗمیٖٹر۔ انصارو چھُ حلف تُلمُت کتھ دفاع کرنس؟ بدرس منٛز نہٕ، مدیٖنہٕ نٮ۪بر نیٖرِتھ لڑنس نہٕ۔ فرمووُکھ، یا رسول اللہ، تۄہہِ ما چھُو ذہنس اندر یِہوٚے کہِ بدرس منٛز یِن نہٕ شاید یِم لڑنہٕ خٲطرٕ کینٛہہ، کیازِ یہِ چھُ مدیٖنہٕ نٮ۪بر، یِمو چھُ حلف تُلمُت مدیٖنہٕ بچاونہٕ خٲطرٕ۔ فرمووُکھ، بوز حض انصارن ہٕنٛز راے، بہٕ حض چھُس انصارن ہُنٛد لیڈر سعد بن معاذ۔ بہٕ حض چھُس انصارن ہٕنٛدِ طرفہٕ نُمٲیندٕ زیُٹھ۔ بہٕ حض چھُسو تۄہہِ ونان، یا رسول اللہ صلی اللہ علیہ وسلم، یس سۭتۍ تُہۍ کٔرِو صلاح، اَسہِ چھُ تٔمِس سۭتۍ صلاح، ییٚمِس سۭتۍ تُہۍ کٔرِو قطعی تعلق، اَسہِ چھُ تٔمِس سۭتۍ قطعی تعلق۔ یا رسول اللہ صلی اللہ علیہ وسلم، یس سۭتۍ تۄہہِ جنگ، تٔمِس سۭتۍ چھِ انصارن جنگ۔ یس سۭتۍ تۄہہِ محبت، تٔمِس سۭتۍ چھِ انصارن محبت۔ یعنی یہِ تُہۍ فٲصلہٕ نِیِو، أسۍ نہ حض ہٮ۪کو نہٕ تِم نٮ۪بر روٗزِتھ۔ فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض گوٚو بدر، یہِ چھُ 170 کلوٗمیٖٹر وٕنکیٚنس۔ یہِ حض چھُ بدر مدیٖنہٕ نٮ۪بر۔ تُہۍ چھِو حض اَسہِ راے پرٛژھان، اگر حض تُہۍ سمندرس منٛز ؤنِو اَسہِ وۄٹہٕ لگاونہِ، أسۍ نہ حض دِمو نہٕ پوٚت نظر تہِ کِہیٖنۍ، یا رسول اللہ۔ ہم سوچیں گے بھی نہیں سمندر میں کودنے کے لیے۔ اگر تُہۍ اَسہِ ؤنِو وۄٹہٕ چھِ لگاوٕنۍ کتھ منٛز؟ بہٕ اوسُے ژےٚ انصارن ہٕنٛدِ طرفہٕ یہِ گارنٹی دِوان۔ سعد بن معاذ چھُ ونان، بہٕ اوسو تۄہہِ انصارن ہٕنٛدِ طرفہٕ یہِ زبان دِوان، تُہنٛدِ چشمہ مبارک گژھن سرد، ٹھنڈٕ گژھن تُہنٛزٕ چشمہٕ سانہِ لہو سۭتۍ۔ یعنی ہر قٕسمُک اعلان کوٚر سعد بن معاذ رضی اللہ عنہ، بہٕ اوسُس ہر طریٖقہٕ تۄہہِ سۭتۍ۔ اور ییٚلہِ باسیو رسول کریم صلی اللہ علیہ وسلمن، انصار چھُ تیار، مہاجر تہِ چھِ تیار، یِم چھِ برابر مقابلہٕ کرنہٕ خٲطرٕ۔ اور یہِ گژھِ زانُن کہِ بدر کیٛاہ اوس؟ یہِ ٲس شرکٕچ تہٕ توحیٖدٕچ لڑٲے، یہِ ٲس کفرٕچ تہٕ اسلامٕچ لڑٲے، یہِ ٲس الحادٕچ تہٕ اسلامٕچ لڑٲے۔ اور قیامت کِس صبحس تام چھِ یوم الفرقان تہٕ یاد پاوان کیٛاہ؟ حزب اللہ تہٕ حزب الشیطان روزِ، منافق تہٕ مومنس روزِ جنگ، مشرکس تہٕ موحدس روزِ جنگ، بدعتیس تہٕ سنتن پٮ۪ٹھ عمل کرن وٲلِس۔ یہ کردار قیامت تک رہے گا۔ ییٚلہِ سعد بن معاذ رضی اللہ عنہ انصارن ہٕنٛدِ طرفہٕ چھُ یورٕ تقریر کران، ابا بکر صدیقن تہِ کوٚر، حضرت فاروق اعظمن تہِ کوٚر، حضرت مقدادن تہِ کوٚر، مگر سعد بن معاذن یُس تسلی دِژ انصارن ہٕنٛدِ طرفہٕ، خۄش ٲسۍ امہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ ییٚلہِ بدر کِس مٲدانس اندر مشرکین چھِ واتان، اللہ تعالیٰ سٕنٛز حکمت وٕچھِو، اللہ تعالیٰ سٕنٛز قدرت کاملہ وٕچھِو، رب العالمینن ہٲو مشرکینن ہٕنٛز تعداد مسلمانن کم، تاکہ یِم روزن خۄش۔ چونکہ اصل معاملہ جو ہے، اللہ تعالیٰ ہن کوٚر نا قرآن مجیدس اندر بیان، یا رسول اللہ صلی اللہ علیہ وسلم، اگر حض کانٛہہ مہد کٔرِتھ، اگر کانٛہہ تحریر کٔرِتھ یہِ جنگ گژھِ، تیٚلہِ نہ حض گژھِ نہٕ یہِ جنگ کِہیٖنۍ۔ پھر نہیں ہوتا۔ مگر اللہ تعالیٰ نے أنۍ کمہِ طریٖقہٕ؟ مشرک ہٲیِن مسلمانن کم اور مسلمان ہٲیِن، ہُمو دوٚپ اَسی چھُ زیٖنِتھ، یِمو دوٚپ۔ اور یہِ کیفیت ییٚلہِ مٲدانس اندر آمنے سامنے آیہِ، ییٚلہِ مشرکین وٲتۍ مٲدانس اندر، یِمو کٔر گۄڈٕنِچی کٲم، اکھ سائیڈ ٲس رٹٕنۍ مسلمانن، بیٛاکھ سائیڈ ٲس رٹٕنۍ کٕمن؟ چونکہ منافق چھُ آسان، کٲفر چھُ آسان ظٲہری اسبابن پٮ۪ٹھ ہمیشہ عمل کران۔ أمِس چھِ نظر آسان ظٲہری اسبابن پٮ۪ٹھ۔ مومن چھُ اسباب اختیار کران، مگر توکل تہٕ بھروسہٕ چھُ تھاوان مسبب الاسبابس پٮ۪ٹھ۔ مومن کتھ پٮ۪ٹھ چھُ بھروسہٕ تھاوان؟ مسبب الاسبابس پٮ۪ٹھ۔ اسباب خدا نہیں، اسباب ضروریات زندگی ہیں، مگر الہ اس کو مت بناؤ۔ اسباب، کانٛہہ چھُ دپان، ہے، روٗدٕے پیوٚو نہٕ، شیٖنٕے پیوٚو نہٕ، زِراعت بنہِ نہٕ یُہُس کینٛہہ۔ اللہ بارش کا محتاج نہیں، اللہ برف کا محتاج نہیں۔ اگر نہٕ ؤریس آبہٕ قطرٕ ترٛایہِ رۄب آسمان پٮ۪ٹھ، اللہ کی قدرت کاملہ ہے، وہ عام سالوں سے زیادہ دے سکتا ہے۔ یعنی باقین ؤرین آسہِ درٛامُت تہِ دی کیٛاہ؟ یہ اس کی قدرت ہے۔ تۄہہِ چھِ شیطان ونان کنس تام، ہے، درٛۄجر گوٚو موٗدُک، وۄنۍ کتہِ انکھ شُرٮ۪ن، وۄنۍ کتہِ کھٮ۪کھ، وۄنۍ کپٲرۍ کرکھ یٔڈ حٲصِل؟ رۄب چھُ دپان، یہ اسباب ہے، مسبب الاسباب کُس؟ ییٚلہِ تٔمِس پٮ۪ٹھ توکل تھاوکھ، وہ آپ کی مٹی کو سونا بنا دے گا۔ گوٚو مومنس چھُ آسان یہِ حض مسبب الاسبابس پٮ۪ٹھ نظر، اور منافقس کتھ پٮ۪ٹھ چھِ آسان؟ کٲفرس کتھ پٮ۪ٹھ چھِ آسان؟ یِمن باسیو ظٲہری اسباب، ییٚلہِ یہِ مٲدانس اندر وٲتۍ، اکہِ سایڈِ اوس سیٚکہِ مٲدان، بیٚیہِ سایڈِ ٲس میٚژ۔ چونکہ میٚژِ پٮ۪ٹھ چھُ کھۄر جمان، میٚژِ پٮ۪ٹھ چھُنہٕ انسان زیادٕ گرمی ہُنٛد شکار تہِ گژھان، ہُتہِ چھِ سیٚکھ گرمان، بیٚیہِ چھِ سیٚکہِ پٮ۪ٹھ انسان کیٛاہ کران؟ اور یپٲرۍ اوس میٚژِ مٲدان، اتھ منٛز ٲسۍ یہِ حض آبہٕ کیٖرۍ بٔنِتھ لۄکٕٹۍ لۄکٕٹۍ۔ تریشہِ ہُنٛد انتظام تہِ اوس، میٚژ تہِ ٲس، میٚژِ پٮ۪ٹھ ہٮ۪کان یِم قدم تہِ جمٲیِتھ۔ مُسلمانن ترٛووُکھ کُس سایڈ؟ یُس سیٚکہِ مٲدان اوس، ییٚتہِ نہٕ تریش ٲس، ییٚتہِ نہٕ آب اوس، یتھ سیٚکہِ پٮ۪ٹھ نہٕ کھۄر تہِ اوس دران۔ مگر مومنس کتھ پٮ۪ٹھ چھِ نظر؟ اللہ تعالیٰ سٕنٛز حکمت وٕچھِو، مُسلمانو مٔنٛزۍ تریش، مُسلمانو کوٚر دعا، رۄبا رحمتِ باران کر نٲزِل۔ اللہ تعالیٰ ہن ترٛوو روٗد۔ ییٚلہِ سیٚکہِ پٮ۪ٹھ روٗد پیٚیہِ، تتھ کیٛاہ چھُ بنان؟ سُہ چھُ مضبوٗط گژھان۔ سُہ کیٛاہ چھُ گژھان؟ سیٚکھ چھِ گژھان مضبوٗط۔ ییٚلہِ میٚژِ پٮ۪ٹھ روٗد پیٚیہِ، اتھ کیٛاہ چھُ گژھان؟ اتھ چھِ کھٕر گژھان۔ اتھ چھِ انسان، اور ییٚلہِ روٗد پیوٚو، یِم ٲسۍ اتھ میٚژِ پٮ۪ٹھ، یِمن ٲسۍ دب تہٕ دب لگان، اور مُسلمان ٲسۍ ہپٲرۍ کیٛاہ؟ مضبوٗط تہٕ مضبوٗط گژھان۔ یِمن ٲسۍ ظٲہری اسبابن پٮ۪ٹھ نظر، مگر اللہ تعالیٰ ہن بنوو یِہنٛدِ خٲطرٕ۔ اور ییٚلہِ مٲدانس اندر مشرکین آیہِ، ابو جہل آو پنُن قٲفلہٕ ہٮ۪تھ، یِم چھِ تیار۔ اور یپٲرۍ چھُ 313، اور 313 کم؟ یِم نہٕ لڑنہٕ خٲطرٕ چھِ آمٕتۍ، تیٲری کٔرِتھ چھِنہٕ آمٕتۍ کینٛہہ۔ یِم کمہِ خٲطرٕ چھِ آمٕتۍ؟ یِم چھِ قٲفلہٕ رُکاونہٕ خٲطرٕ آمٕتۍ۔ یِمن کُس تیٲری آسہِ ہے اَمہِ ساتہٕ؟ یپٲرۍ چھُ شیطان یِوان سراقہ بن مالکہٕ سٕنٛز شکلہِ منٛز۔ کیازِ سراقہ بن مالکس اوس اکھ یہِ حظ پنُن فوج اکھ پٔتۍ کِنۍ آسان، یُس ساسن منٛز۔ یِہوٚے سراقہ بن مالک سٕنٛز شکلہِ منٛز آو شیطان۔ أمۍ ترٛوو پنُن اتھٕ ابو جہل سٕنٛدِس اتھس منٛز۔ دوٚپنس، اے ابو جہل، تیار روز لڑنہٕ خٲطرٕ، غم بٔرزِن، مےٚ چھُ بیٛاکھ فوج، یہِ 1000 فوج پکان اورٕ۔ مےٚ چھُ پنُن 1000 فوج، بہٕ چھُس وُنی مٲدانس منٛز واتناونہٕ خٲطرٕ تیار۔ بہٕ ہسا چھُس سراقہ بن مالک، بہٕ چھُس سردار۔ مگر اوس یہِ کیٛاہ؟ شیطان أمۍ سٕنٛز شکلہِ منٛز۔ یہِ چھُ ابو جہل چھُ أمِس اتھس تھپھ کٔرِتھ۔ یِم چھِ برابر نگرٲنی کران، یہِ چھُ وٕچھان پننِس فوجس۔ مگر یُتھُے اللہ تعالیٰ ہن فرشتہٕ کٔر نٲزِل مُسلمانن خٲطرٕ، شیطان چھُنہ یہِ وٕچھان۔ شیطانن دِژ تھپھ، أمۍ ترٛوو پنُن اتھٕ یَلہٕ۔ أمۍ دوٚپ ابو جہلس، مےٚ ترٛاو یَلہٕ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، انی ارى ما لا ترون۔ یہِ بہٕ چھُس وٕچھان، تہِ ہٮ۪ککھ نہٕ ژٕ وٕچھِتھ۔ اورٕ چھُ فوج وسان۔ دوٚپنس، اورٕ یُس فوج اللہ تعالیٰ ہن نٲزِل کوٚر، یِہُنٛد مُقابلہٕ ہیٚکہِ نہٕ گٔژھِتھ۔ شیطانن توٚر فِکرِ، شِکست چھُ یقیٖنی یِمن، مگر تیار کٔرِتھ۔ شیطان سٕنٛز کٲمٕے چھِنہ آسان ہمیشہِ اُکسٲیِتھ، تیار کٔرِتھ، بدعمٲلی پٮ۪ٹھ کھڑا کرُن۔ پتہٕ چھُ دپان، ہے نہ، قرآنِ مجیٖد چھُنہ واضح بیان کران، ییٚلہِ قیامت کہِ دۄہ تہِ اکھ انسان جہنمس کُن یی پکناونہٕ، سُہ دپہِ، رۄبا، بہٕ ڈولُس أمۍ شیطانن۔ شیطان دپہِ، میون ناو کتھ چھُکھ دِوان؟ بہٕ اوسَے ژےٚ تھپھ کٔرِتھ اتھس، مےٚ ترٛایامے وسواس، ژٕ روٗدُکھ پانہٕ اتٮ۪تھ۔ اور یہِ شیطان ییٚمہِ ساتہٕ اتٮ۪تھ کنارٕ کشی چھُ کران، یپٲرۍ چھُنہٕ مُسلمانن تعداد پَیی، یِم چھا 900، یِم چھا 1000، یِم کۭتیاہ چھِ اورٕ؟ اَسہِ چھُ پتہ 313 چھُ، مگر اورٕ چھُنہٕ پتہ۔ مگر وٕچھِو دانا پیغمبر محمد رسول اللہ، یِمن مشرکینن ہٕنٛدۍ غلام زٕ آیہِ آب برنہٕ خٲطرٕ۔ یِم آیہِ مُسلمانن ہٕنٛدِس گرفتس منٛز، یِم کٔرۍ مُسلمانو گرفتار۔ امہِ پتہٕ آیہِ یِمن آو پرٛژھنہٕ، ہے، اورٕ کیٛاہ تعداد؟ یِمو دوٚپُکھ، کٕہٕنۍ شُمار چھُنہٕ۔ ہے، تعداد کیٛاہ؟ دوٚپُکھ، نہ، اَسہِ چھُنہٕ پَیی۔ یِمن ٲس پتہ، مگر ونان چھِنہٕ۔ ہے، اورٕ چھُ لاتعداد لشکر پکان، اورٕ چھُ لاتعداد جماعت پکان۔ مگر ییٚلہِ پیغمبر کریم صلی اللہ علیہ وسلمن برونٛٹھ کِنۍ آیہِ اننہٕ، پیغمبر کریم فرموو، کیٛاہ تعداد چھُ اورٕ؟ فرمووُکھ، واریاہ زیادٕ تعداد۔ فرمووُکھ، توتہِ؟ دوٚپُکھ، نہ حظ، کانٛہہ حدا ہٮ۪کو نہٕ تَمِچ بیان کٔرِتھ، مگر وٕچھِو کائناتُک امام۔ فرمووُس، کھٮ۪وان چٮ۪وان کیٛاہ؟ کھٮ۪ن چٮ۪نُک کیٛاہ طریٖقہ تِمن؟ دوٚپُن، تِم حظ چھِ اوٗنٹ ماز کھٮ۪وان۔ دوٚپنَس، کۭتیٛاہ اوٗنٹ چھِ ماران دۄہے؟ دوٚپنَس، یا چھِ تِم ماران نو، یا چھِ ماران تِم 10۔ ہر دۄہ چھِ تِم کران ذبح کٔژ اوٗنٹ؟ یا نو یا 10۔ یُتھُے یِمو یہِ لفظ ووٚن، کائناتٕکۍ امام محمد رسول فرمووُکھ، یا چھِ تِہنٛز تعداد 900 یا چھِ 1000۔ کتھ پٮ۪ٹھ؟ وٕچھِو، فہم و فراست، بلاغت وٕچھِو تُہۍ پیغمبر سٕنٛز۔ اور پیغمبر چھُ آسٲنی اعلیٰ، بیٚیہِ تہِ کائناتُک امام محمد رسول۔ فرمووُکھ، یا چھُ 900 یا چھُ 1000۔ یورٕ کۭتیٛاہ چھِ؟ 313۔ اور 313 کٕم؟ یِمن نہٕ سوٲرۍ تہِ چھُ برابر، یِمن نہٕ اسلحہ تہِ چھُ برابر، یِم ژھریو اتھو چھُ اللہ تعالیٰ ہس پٮ۪ٹھ توکل تہٕ بروسہٕ کٔرِتھ گٔمٕتۍ۔ اور یِم چھِ اتھ، اور امہِ سۭتۍ چھِ تعداد پتہ لگان۔ اور ییٚلہِ صف بندی چھُ گژھان، صفس اندر چھِ یِم کھڑا گژھان۔ اور امہِ ساتہٕ، چونکہ عربس اندر اوس اکھ دستور، یُتھُے کانٛہہ جنگ گژھِ ہے، اتھ جنگس اندر ٲسۍ دعوتِ مبارزت دِوان۔ یعنی ترٛےٚ نفر ٲسۍ نیران، تِم ٲسۍ للکاران اپوزٹ لشکرس، ہے، تُہۍ تہِ ترٛٲیِو ترٛےٚ نفر۔ یِم ہسا لڑن اور تٔتھۍ منٛز ٲسۍ تِم وٕچھان جنگٕچ کیفیت کوکُن چھُ پکان۔ ییٚلہِ ابو جہلن صف بندی کٔر پننِس لشکرس بدرس اندر، اور یورٕ چھُ مُسلمان صف بندی کٔرِتھ، یِمو ترٛوو عتبہ، یِمو ترٛوو شیبہ، یِمو ترٛوو ولید، یِم ترٛےٚ ترٛٲے یِمو مُشرکو پننہِ طرفہٕ۔ اور دوٚپُکھ، "هل من مبارز"، چھا کانٛہہ یُس آز سامنہٕ کرِ یِمن ترٛٮ۪ن ہُنٛد؟ کیٛازِ؟ بہادری، شجاعت، چونکہ عرب ٲسۍ لڑاکو، یِم ٲسۍ لڑٲے زانان، یِم ٲسۍ لڑٲے منٛز مہارت زانان۔ اور اُحدس اندر تہِ یِم معاملات گٔے، تتھ کیٛاہ وجہ اوس؟ خالد بن ولید رضی اللہ تعالیٰ عنہ، یُس جنگی کیٛاہ اوس؟ مٲہِر، تمہِ ساتہٕ اوس نہٕ کلمہٕ پوٚرمُت، یہِ اوس مشرکینن ہٕنٛدِ طرفہٕ، مگر جنگی کیٛاہ ٲس؟ مہارت ٲس۔ توے چھُ ائمہ محدثین، یِم اکثر محدثین چھِ خالد بن ولید سٕنٛز عمل کوٹ کران، دپان اگر مٲدانِ کارزارس اندر موت آسہِ ہے، تیٚلہِ آسہِ نہٕ خالد بن ولیدس بسترس پٮ۪ٹھ موت آمُت۔ دورِ جہالتس اندر یا اسلام قبول کٔرِتھ کُس غزوہ چھُ یتھ منٛز نہٕ یہِ کُس اوس؟ خالد بن، مگر موت کتہِ آوُس؟ گوٚو موت ییٚتٮ۪تھ لیوٚکھمُت چھُ رۄبِ کائناتن، یی تتی۔ عتبہ آو، شیبہ آو، ولید آو۔ بہٕ گٔے نیٖرِو اورٕ، کُس چھُ؟ دعوتِ مبارزت۔ هل من مبارز؟ چیلنج کوٚر یِمو یِمن۔ اور یور درٛاے حضرت معاذ، حضرت معاوذ، حضرت عبد الرحمن ابن عوف۔ یِم ترٛےٚ صاحب درٛاے۔ چونکہ عربس اندر اوس دستور، ییٚلہِ تِم جنگن منٛز ٲسۍ آسان، تِم ٲسۍ یہِ حظ یہِ جنگی ٹوپہِ وغیرہ لاگان اور امہِ پتہٕ ٲس گرد وۄتھان زیادٕ، خاص کر ژٔکہِ مٲدانس اندر، تِم ٲسۍ پتہٕ بُتھ تھاوان بنٛد۔ توے ٲسۍ تِم پتہٕ پرژھان، "ہے، ژٕ کُس چھُکھ؟" تِم ٲسۍ توے تعارف کرناوان۔ ییٚلہِ یِم ترٛےٚ درٛاے یور، یِمو دوٚپُکھ، "ہے، تُہۍ کم؟" ییٚلہِ یِمو دوٚپُکھ، "بہٕ چھُس معاذ، بہٕ چھُس معاوذ، بہٕ چھُس عبد الرحمن"، یا کینٛہہ لیوٗکھمُت بیٚیہِ کینٛہہ ناو، تہٕ یِمو دوٚپُکھ، "اَسہِ چھُنہٕ تۄہہِ سۭتۍ لڑٲے، اَسہِ چھُنہٕ تۄہہِ سۭتۍ لڑنُے۔ یہِ کتہِ ہیٚکہِ برابری گٔژھِتھ؟ یہِ گوٚژھ اَسہِ ہم پلہ آسُن، یعنی سانہِ لیولہِ ہٕنٛدۍ نفر گژھن آسٕنۍ۔" اور یہِ کردار، یہِ کٕمن چھُ آسان؟ گۄڈٕنِچ کتھ، یُس دُنیاہس منٛز وۄنۍ، یہِ حظ، ژٕ ہٮ۪ککھ نہٕ مےٚ برابر ٲسِتھ، یہِ کٔمۍ ووٚن؟ یہِ ووٚن شیطانن۔ گۄڈٕنِچ کتھ، یِم تِم آدم علیٰ نبی علیہ الصلوۃ والسلامس ؤنِن کیٛاہ؟ کیٛاہ أسۍ ہٮ۪کوا برابر ٲسِتھ؟ خلقتنی من نار و خلقتہ، انا خیر منہ، بہٕ چھُس أمۍ سٕنٛدِ کھۄتہٕ کیٛاہ بہتر؟ یہِ عقل چھُ ہمیشہِ مُشرِکس آسان، لادیٖنس آسان، یَس نہٕ ٲخرتُک تصورے آسہِ۔ اور مومنس چھُ ہمیشہِ کیٛاہ آسان؟ ندامت آسان۔ ییٚلہِ یہِ چیلنج چھُ یِوان دِنہٕ، یورٕ چھِ یِم ترٛےٚ صاحب نیران، مُشرِک چھُ اورٕ اکڑ ہاوان، تٔمِس دَپان، "اَسہِ حظ چھُنہٕ یِمن سۭتۍ لڑٲے، اَسہِ حظ چھُنہٕ یِمن سۭتۍ لڑنُے۔" وۄنۍ سانہِ لیولہِ ہٕنٛدۍ نفر، یِم پھِرِکھ واپس۔ اور حضرت رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، یا علی، اے علی نیٖرِو تُہۍ، اے حمزہ نیٖرِو تُہۍ، اے عبیدہ نیٖرِو تُہۍ۔ اور یورٕ چھِ نیران حضرت علی، حضرت حمزہ، حضرت عبیدہ۔ اور ییٚلہِ یِم ناو چھِ بوزان، یِم چھِ دَپان، ہے، وۄنۍ چھُ برابری، وۄنۍ ہسا چھُ کُفو برابر، وۄنۍ چھُو تُہۍ ہم وزن اَسہِ۔ اور اَمہِ پتہٕ یُتھُے یِم لڑُن چھِ ہٮ۪وان، حضرت علی چھُ ہٮ۪وان أکسٕے وارس منٛز پننِس دُشمنس کیٛاہ؟ واصلِ جہنم کران۔ اور اَمہِ پتہٕ چھُ حضرت حمزہ تہِ أکسٕے وارس منٛز پننِس دُشمنس۔ اور حضرت عبیدہ، أمۍ سُنٛد دُشمن چھُ تھوڑا طول رٹان، مگر یِم چھِ أمِس معاونت کران یِم زٕ۔ اور حضرت عبیدہ رضی اللہ تعالیٰ عنہ چھُ پنٕنۍ یہِ حظ پنڈلی، یہِ زنٛگ، یہِ چھُ زخمی گژھان۔ اور امہِ پتن چھُ أمۍ سُنٛد دُشمن تہِ واصلِ جہنم گژھان۔ اور امہِ پتن ییٚلہِ عبیدہ آو اننہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم زخمی حالتس اندر، أمۍ پرٛژھ رسول اکرم صلی اللہ علیہ وسلم۔ اور کینٛہہ سیرت نگار لیکھان، دپان، أمِس اوس سرِ مبارک کۄچھِ منٛز رسول اکرم صلی اللہ علیہ وسلم۔ اتٮ۪تھ پرٛژھ أمِس عبیدہن کوٚر سوال، دوٚپنس، "ألست شهيدا؟" یا رسول اللہ، بہٕ چھُس حظ شہید؟ اگر مےٚ موت آو أتھۍ حالتس اندر، "ألست شهيدا"، بہٕ چھُسا شہید؟ رسول اللہ فرمو، "أشهد أنك شهيد"، بہٕ چھُسے ژےٚ پانہٕ گوٲہی دِوان، ژٕ چھُکھ شہید۔ کس؟ ابو عبیدہ ابن الجراح رضی اللہ تعالیٰ عنہ۔ حتیٰ کہ یہِ چھُ سُہ صاحب، ییٚلہِ فاروق اعظم رضی اللہ تعالیٰ عنہ ییٚمہِ دُنیا نیران چھُ، أمِس ووٚنُکھ پانس پتھ کُن بناوُن کانٛہہ زیُٹھ، ییٚمِس متعلق ژٕ وصیحت کرہکھ، اَسہِ وَن تہٕ کُس ہیوٗ چھُ بناوُن، اَسہِ بناوُن سُے۔ فاروق اعظمن فرموو، اگر ابو عبیدہ زندٕ آسہِ ہے، بہٕ بناوہن سُے۔ اگر سُہ زندٕ آسہِ ہے، بہٕ بناوہن سُے۔ فرمووُکھ، اگر مےٚ محشرس منٛز پرٛژھِ ہے رب العالمین، ژےٚ کس کٔرتھن اُمت حوالہٕ؟ بہٕ دپہٕ ہا، عرشہِ والیا، یس متعلق بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، پرٛٮ۪تھ کُنہِ اُمتس چھُ اکھ امیٖن تہٕ امانت دار آسان۔ میانہِ اُمتُک امانت دار چھُ ابو عبیدہ ابن الجراح۔ میانہِ اُمتُک امانت دار۔ فرمووُکھ، یس کائناتٕکۍ امامن امانت دار ووٚن، مےٚ ہسا کٔر اُمت تٔمۍ سے حوالہٕ۔ اور امہِ پتہٕ ییٚلہِ جنگس اندر یہِ کیفیت، تُہۍ وٕچھِو حضرت صدیق اکبر رضی اللہ تعالیٰ عنہ، یپٲرۍ چھُ مشرکین، یپٲرۍ چھُ مومن، جنگ چھُ چلان، مگر یپٲرۍ آو خٕم تیار کرنہٕ، اکھ ٹینٹ تیار کرنہٕ، یتھ عربیس اندر عریش چھُ ونان۔ یہِ عریش آو تیار کرنہٕ اور اتٮ۪تھ دوٚپُکھ، تشریف تھٲیزیو رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو انصار کیٛاہ چھُ ونان۔ ابو بکر صدیق مہاجرو منٛز، فاروق اعظم مہاجرو منٛز، حضرت مقداد مہاجرو منٛز، مگر یِم انصاری صحابہ چھِ، انصاری صحابہ، مہاجر صحابہ، دپان، اسہِ حض بنوو یہِ عریٖش تُہنٛدِ خٲطرٕ، یہِ ٹینٹ، ییٚتہِ بنوو یہِ جایہِ ہن تُہنٛدِ خٲطرٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ تھٲیِو حض اتٮ۪تھ تشریٖف۔ مگر وُنہِ حض جنگ حض چھُ چلان، اگر سٲری شہیٖد گٔے، مہاجر تہٕ اگر 323 منٛز بچو نہٕ، تُہۍ حض گٔژھِو واپس مدیٖنس کُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ مدیٖنس منٛز حض چھِ تِم لُکھ یِم تۄہہِ دِفاع کرن، یِم تۄہہِ حفاظت کرن۔ یعنی تُہۍ وٕچھِو صحابن ہٕنٛز کیفیت تَمہِ ساتہٕ۔ ابو بکر صدیق کران بیان، دپان، ییٚلہِ یہِ ٹینٹ آو تیار کرنہٕ، اتھ منٛز وٕچھ مےٚ کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، دستہِ مبارک تُل رسول اکرم صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ مگر اللہم ان تہلک، اللہم یا الہ العالمین، اے عرش والے خداے، ان تہلک هذه العصابة لن تعبد في الارض ابدا۔ دپان چھُ، یا الہ العالمین، اگر یہِ مختصر جماعت از ہلاک گٔے، اگر نہٕ یِم از بچے، اگر نہٕ یِمن از مدد سپدیو، رۄبا، کائناتس اندر آسہِ نہٕ چٲنۍ توحید بیان کرن وول کٕہٕنۍ۔ یہِ دعا چھُنہٕ رسول اللہ صلی اللہ علیہ وسلم کُنہِ موقعس پٮ۪ٹھ کوٚرمُت۔ یتھ بیٚین لفظن منٛز ونو، یعنی دعا کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، عرش والیا، مےٚ چھِ از تِم أنۍ مٕتۍ یِمن نہٕ کھۄرن چپٕنۍ تہِ چھے، مےٚ چھِ از تِم أنۍ مٕتۍ یِم نہتے چھِ، مےٚ چھِ از تِم أنۍ مٕتۍ یِمن نہٕ پلو تہِ چھُ برابر کِہیٖنۍ، یِم غریٖب غربات، مگر یِمن چھِ عقیدے توحید، یِم چھِ چانہِ دیٖنہٕ خٲطرٕ۔ اللہم ان تہلک هذه العصابة، هذه العصابة لن تعبد في الارض ابدا۔ یتھ کینٛہہ سیرت نگار لیکھان، دعٲیِکۍ الفاظ چھِ، عرش والیا، اگر ژٕ یژھان چھُکھ چون توحید یی نہٕ دُنیاہس منٛز بیان کرنہٕ، تیٚلہِ کٔرۍ زِ یِمن کینٛہہ۔ بیٚین لفظن منٛز یِمن کٔرۍ زِ حفاظت۔ دپان، ییٚلہِ اتھ خٲمس اندر چھُ دعا کران حضرت رسول اکرم صلی اللہ علیہ وسلم، صدیق اکبر کران بیان، دپان، دستہِ مبارک چھُ دراز رسول اکرم صلی اللہ علیہ وسلم۔ دپان، ژادرِ مبارکہ چھُ گوشے یہِ حض شانے مبارکن پٮ۪ٹھ۔ دپان، یِم حض چھُ دعاہس اندر، یہِ ژادر چھِ بار بار پٮ۪وان ؤسۍ۔ صدیق اکبر چھُ یہِ ژادر واپس تہٕ واپس کھالان رسول اکرم صلی اللہ علیہ وسلم۔ اور زارو قطار چھُ دعاہس اندر ودان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور امہِ پتن گٔے یہِ کیفیت کہِ صدیق اکبر آو رضی اللہ تعالیٰ عنہ، یہِ آو رسول کریمن برونٛٹھ کُن صلی اللہ علیہ وسلم، فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، واللہ رب کعبہ، یہِ جنگ زینو أسۍ، واللہ زینو یہِ جنگ أسۍ، تُہۍ مہ حض کٔرِو یوٗت تکلیف۔ رسول اللہ صلی اللہ علیہ وسلم چھُ دعاہس اندر یہِ کیفیت بناوان، یہِ حالت بناوان کہِ صدیق اکبر چھُ قسم ہٲیِتھ دپان، قسم چھُم رب کعبہٕ سُنٛد، از حض چھُ یقینی فتح سٲنۍ، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ چھِو یوٗت کران؟ اور سۭتی کیٛاہ چھُ صدیق ونان؟ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض مےٚ یہِ قسم ہٲیِتھ ووٚن یقینی فتح چھِ سٲنۍ، مےٚ نہ حض چھُنہٕ پننہِ بہادری پٮ۪ٹھ یقین، مےٚ نہ حض چھُنہٕ جماعت کِس تعدادس پٮ۪ٹھ کُنہِ قٕسمُک یقین۔ مےٚ حض ؤنۍ یِم الفاظ امہِ موٗجوٗب، مےٚ حض چھُ یقین، مےٚ چھُ ایمان کہِ یِم دستہِ مبارک وسن نہٕ خٲلی کینٛہہ۔ مےٚ حض ووٚن امہِ موٗجوٗب قسم ہٲیِتھ، واللہ رب کعبہ چھُ فتح تہٕ یقینی سٲنۍ، فتح تہٕ یہِ حض یہِ کامیٲبی یقینی طور سٲنۍ، کیازِ مےٚ چھُ اتھ پٮ۪ٹھ یقین کہِ جب محمد کے ہاتھ اٹھیں گے یہ خالی صلی اللہ علیہ وسلم، ییٚلہِ پیغمبر کریم سٕنٛدۍ دستہِ مبارک وۄتھن، یِم ہٮ۪کن نہٕ خٲلی اتھ واپس، یہ خالی نہیں آ سکتے، یہ ضرور فتح اور کامیابی لے کر آئیں گے۔ تُہۍ وٕچھِو، اتٮ۪تھ چھُ سبق میلان کہِ کائناتس اندر مسلمان کوتاہ تہِ کامیاب آسہِ، مسلمانس کوتاہ تہِ عقیدٕ مضبوٗط آسہِ، مسلمانس کوتاہ تہِ توحید آسہِ، مگر امہِ ساتہٕ گوٚژھ نہٕ تٔمِس اللہ تعالیٰ مٔشِتھ گژھُن۔ ہمیشہِ چھُ منٛگُن کس؟ اور اللہ تعالیٰ چھُ طاقت تھاوان، سُہ ہیٚکہِ کامیٲبی بدلٲیِتھ کتھ منٛز؟ شکستس منٛز۔ اور شکست ہیٚکہِ بدلٲیِتھ کتھ منٛز؟ ییٚلہِ کائناتُک امام ییٚمہِ ساتہٕ دعا چھُ کران، اللہم ان تہلک هذه العصابة، عرش والیا، اگر یہِ مختصر جماعت، مےٚ چھُ از بلال اوٚنمُت، سُہ بلال یُس حبشہٕ پٮ۪ٹھ چھُ آمُت، سُہ بلال ییٚمۍ سٕنٛز کیفیت مکس اندر احد احد یُس پران اوس امہِ توحید خٲطرٕ، أسۍ حض چھِ مکہ پٮ۪ٹھ ژٔلِتھ مدیٖنس اندر آمٕتۍ، مختصر جاے رٔٹمٕژ۔ رۄبا، اگر از یتھ جماعتس کینٛہہ کیُتھ اوس، چون توحید ونن وول آسہِ نہٕ، یہِ عقیٖد بیان کرن وول آسہِ نہٕ کٕہٕنۍ، اور ییٚلہِ یِم دعا، بار بار دعاہس اندر، بلکہ کینٛہہ سیرت نگارو لیوٗکھ، دپان دستہِ مبارک ٲسۍ ییٖتیٛاہ دراز رسول اکرم صلی اللہ علیہ وسلم، دپان یِمن بغلن ہٕنٛز سفیدی وٕچھ اَسہِ۔ امہِ پتہٕ ٲسۍ دپان، رۄبا، پنُن مدد کر نٲزِل، رۄبا، پنٕنۍ نصرت کر نٲزِل۔ توے ووٚن اللہ تعالیٰ، وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ وَأَنْتُمْ أَذِلَّةٌ۔ تحقیقاً، یقیناً کوٚر اللہ تعالیٰ ہن تۄہہِ مدد تمہِ ساتہٕ، ییٚمہِ ساتہٕ تُہۍ کیٛاہ ٲسِو؟ کمزور ٲسِو۔ أَنْتُمْ أَذِلَّةٌ فَاتَّقُوا اللَّهَ، پس کھوٗژِو اللہ تعالیٰ ہس، تقویٰ کٔرِو حٲصِل، لَعَلَّكُمْ تَشْكُرُونَ، تاکہ تُہۍ بٔنِو اللہ تعالیٰ سٕنٛدۍ کیٛاہ؟ شُکر گُزار۔ یِمن نعمتن پٮ۪ٹھ کٔرِو اللہ تعالیٰ سُنٛد شُکر۔ تُہۍ وٕچھِو، اتھ ماہِ رمضانس اندر، اکھ گوٚو أزیُک روزدار، یہِ چھُ سحر کھٮ۪تھ فجر پوٚرُن تہٕ پوٚرُن، نتہٕ چھُ یہِ پتہٕ کٔژِ بجہِ ہُشار گژھان؟ یا چھُ یہِ عصرس ہُشار گژھان، یا واریاہ چھِ تِم تہِ یِم پتہٕ افطار وِزِ چھِ وۄتھان۔ تُہۍ وٕچھِو پیغمبر کریم صلی اللہ علیہ وسلم، یُس وٕنکیٚنس دیٖنٕچ شیپ بِگٲڑِتھ، آز چھُ فلٲنۍ اسلٲمی مُلک چھِ دَپان، ہے، ماہِ رمضانس منٛز گٔژھ جنگ بندی گژھٕنۍ، ماہِ رمضانس منٛز۔ ہتا مُسلمانو لٔڑۍ سٲری غزوات کتھ منٛز؟ ماہِ رمضانسٕے منٛز۔ یہِ چھُ مدتُک رٮ۪تھ، یہِ چھُ نصرتُک رٮ۪تھ۔ اتھ رٮ۪تس اندر چھِ اللہ تعالیٰ سٕنٛز کیٛاہ؟ رحمتن ہُنٛد دورٕ دورٕ آسان، مغفرت، رحمت، برکات۔ شیاطینن ہٕنٛدۍ دروازٕ، جنتٕکۍ سٲری دروازٕ یَلَے، جہنمٕکۍ دروازٕ بنٛد، شیاطین بنٛد، اور اللہ تعالیٰ چھُ تیُتھ اکھ ماحول فراہم کران۔ توے چھُ قیامتس تام یُس بیان کوٚر خداین تہٕ تٔمۍ سٕنٛدۍ رسولن صلی اللہ علیہ وسلم، قیامت کِس صبحس تام واتنو صحابہٕ، واتنو تمہِ طریٖقہٕ کہِ قیامت کِس صبحس تام ہیٚکہِ نہٕ تتھ منٛز کُنہِ جایہِ کانٛہہ کُنہِ قٕسمُک کانٛہہ شک و شبہات کھڑا کٔرِتھ۔ یہ محنت ہے ان کی۔ اور امہِ پتہٕ وٕچھو، ییٚلہِ صدیق اکبر چھُ دپان، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ مہ حض کٔرِو یوٗت تکلیف، یقینی فتح تُہنٛدۍ دستہِ مبارک نہ حض وسن نہٕ واپس، یا رسول اللہ صلی اللہ علیہ وسلم، خٲلی۔ کیٛاہ ییٚلہِ دعا کرن وول آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس کائنات کٮ۪ن لُکن دعٲیِکۍ آداب ہیٚچھناوان۔ یتھ اکھ مفسر لیکھان، دپان چھُ، ژےٚ چھے گِلہٕ، مےٚ چھُنہٕ دعا قبوٗل گژھان۔ ژےٚ چھے گِلہٕ، مےٚ چھُنہٕ دعا قبوٗل گژھان۔ دپان، مےٚ چھُ گِلہٕ، ژےٚ چھُے دعا کرنُے تگان۔ دپان، تجھے تو گلہ یہ ہے کہ میری دعا قبول، مجھے تو گلہ یہ ہے تجھے دعا مانگنی آتی ہی نہیں۔ فرمو نا کائناتٕکۍ امام محمد رسول اللہ، فرموکھ، یُس بے توجہی سان دعا یی منگنہٕ، یپٲرۍ کشان، یپٲرۍ کشان، ہپٲرۍ وٕچھان، یپٲرۍ وٕچھان، یپٲرۍ آسان دعا منگان، یُتھ دعا چھُنہٕ اللہ تعالیٰ قبوٗل کران۔ اگر دُنیہکِس کٲنٛسہِ زِٹھِس برونٛٹھ کِنۍ، معموٗلی زِٹھِس برونٛٹھ کِنۍ چھُکھ لاپروٲہی سان کھڑا گژھان، اگر ییٚتہِ سٲیِل تہِ یی نا، سفیٖر یی، کانٛہہ یی مسجد انتظامیہ کِس صدرس نِش، اگر سُہ بے توجہی سان تٔمِس وَنہِ، سُہ تہِ چھُنہٕ دلچسپی دِوان، دَپان، أمِس چھُنہٕ غرضٕے۔ ہے، یہِ چھُنہٕ اَمہِ کامہِ خٲطرٕ۔ وۄنۍ یُس کائناتُک رب، خالق، مالک، رازق، أمِس برونٛٹھ کِنۍ اِنسان اَتھٕ تُلہِ، یہِ کَمہِ طریٖقہٕ گژھِ تُلُن؟ یہِ کَمہِ طریٖقہٕ گژھِ دعا کَرُن؟ اور یِم آداب ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم، یِم کائناتس آداب ہیٚچھنٲے، ییٚلہِ سُہ آسہِ دعا کران، تَمہِ دعاہُک انداز کیٛاہ آسہِ؟ تَمہِ دعاہٕچ کیفیت کیٛاہ آسہِ؟ تَمہِ دعاہُک تاثیر کیٛاہ آسہِ؟ تَتھ دعاہَس پٮ۪ٹھ امداد کیٛاہ آسہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ؟ توے چھُ دعا، توے فرمو نبی رحمت صلی اللہ علیہ وسلم، فرموکھ، یُس دعا کرنہٕ خٲطرٕ بیٚہہِ، سُہ گوٚو ساروِیو برونٛٹھ دعا کرن وِزِ اللہ تعالیٰ سٕنٛدۍ تعریف بیان کرٕنۍ۔ اگر نہٕ عربی پٲٹھۍ چھُس تگان، کٲشِر پٲٹھۍ ؤنِن۔ یۄس زبان چھِس تگان، تٔتھۍ زبٲنۍ منٛز ؤنِن۔ دَپَس، رۄبا، خالق تہِ ژٕے، مالک تہِ ژٕے، رازق تہِ ژٕے، امداد کرن وول تہِ ژٕے، کنہِ منٛز کِس کٔمِس کھیاون وول تہِ ژٕے۔ اللہ تعالیٰ سٕنٛدۍ کمالات کرِ بیان، اللہ تعالیٰ سٕنٛز وحدانیت کرِ بیان، تعریف کرِ بیان، یَرٕ بٔرِتھ، اور امہِ پتہٕ پرِ درود حضرت رسول کریم صلی اللہ علیہ وسلم۔ یوٗتاہ یژھِ تیوٗتاہ۔ ییٚلہِ یِم زٕ چیٖز کٔرِتھ، امہِ پتہٕ دپہِ، رۄبا، مےٚ چھِ فلٲنۍ حاجت۔ بلکہ کینٛہہ محدث دپان، اگر درودٕے یوت پرِ، اگر اللہ تعالیٰ سٕنٛدۍ تعریف کرنہٕ پتہٕ پرِ درودٕے یوت سٲرسٕے ٹایمس، دعا کرنس میلِس نہٕ موقعہٕ کِہیٖنۍ، اللہ تعالیٰ کرٮ۪س تہِ منٛگنَے عطا، یہِ نہٕ تٔمِس منٛگنُک ٹایم میلیو۔ نتہٕ چھُ آداب یِہوٚے، گۄڈٕ اللہ تعالیٰ سٕنٛدۍ تعریف بیان کرٕنۍ، تمہِ پتہٕ کائنات کِس امامس محمد رسولس منٛز کیٛاہ پرُن؟ درود پرٕنۍ۔ اور درود پرنہٕ پتہٕ رۄبس ونُن، رۄبا، مےٚ چھِ فلٲنۍ حاجت، رۄبا، مےٚ چھِ فلٲنۍ ضروٗرت، رۄبا، مےٚ چھِ فلٲنۍ مُشکِلات۔ ییٚلہِ اللہ تعالیٰ ہس ونہِ حقیٖقی دِلہٕ سان، دَپٮ۪س، رۄبا، مےٚ چھُنہٕ ژےٚ بغٲر بیٚیہِ کٕہٕنۍ، نہ تگہِ مےٚ کُنہِ جایہِ گژھُن، نہ چھِ مےٚ کٲنٛسہِ پٮ۪ٹھ نظر۔ مےٚ اگر نظر، سُہ چھُ چانٮ۪ن خزانن پٮ۪ٹھ، چاہے یُس تہِ معاملہٕ آسہِ، دَپٮ۪س، رۄبا، اگر ژٕ دَکہٕ دِکھ، مےٚ چھُنہٕ بیٚیہِ کُنہِ جایہِ ٹھِکانہٕ۔ یِتھ پٲٹھۍ انبیاء علیہ الصلوۃ والسلامو دعا کٔرمٕتۍ چھِ، اور اَمہِ پتہٕ یہِ دعا کرِ، اللہ تعالیٰ کٔرِس۔ اور اَتٮ۪تھ وٕچھِو تُہۍ اُحدس، یہِ حظ بدرس اندر اللہ تعالیٰ سٕنٛدۍ کۭتیاہ تعریٖفات کٔرۍ بیان حضرت رسول کائنات علیہ السلام۔ اور اَمہِ پتہٕ دعاہُک انداز، صدیق اکبر دپان رضی اللہ تعالیٰ عنہ، دپان، بہٕ گوس یوٗت، مےٚ گٔنڈۍ گُرۍ، مےٚ دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، یقینی فتح چھُ واللہ سٲنۍ، تُہۍ مہ حظ کٔرِو یوٗتاہ تکلیٖف۔ دپان، یِتھ پٲٹھۍ بچہِ چھُنہ اگادِ گژھان ماجہِ ودان، یہِ موج چھِ أمِس لایان، فطرت چھُ ونان، یہِ گوٚژھ ژلُن، یہِ گوٚژھ ماجہِ نِش کیٛاہ گژھُن؟ مگر یہِ کیٛاہ کران؟ یوٗتاہ یہِ أمِس لایان، یہِ یِوان ولنہٕ کس؟ کیٛازِ اس بچے کو پتا ہے اس ماں کے بغیر میرا کوئی سہارا نہیں۔ أمِس ماجہِ چھُ پتہ مےٚ چھُ ٲخری سہارٕ کُس۔ یہِ چھُنہٕ مٲلِس تہِ گژھان، یہِ چھُنہٕ گرس منٛز بیٚیہِ کٲنٛسہِ گژھان، چھُ أمِس ماجہِ نِش گژھان۔ دپان مومن سٕنٛز کیفیت تہِ چھِ یِہوٚے، اگر مشکلات یِن، مصائب یِن، پریشٲنی یِن، یہِ چھُ دپان، رۄبا، اگر ژےٚ نِش ژلہٕ پتہٕ کوٚت گژھٕ؟ مجھے اور کوئی ٹھکانہ۔ اور دعاہُک انداز بدرس اندر فرموکھ، اللہم ان تہلک ہذہ العصابۃ، عرش والیا، اگر یہِ مختصر جماعت ہلاک گئی، توحید ونن وول روزِ نہٕ، قرآن پرن وول روزِ نہٕ کٕہٕنۍ، حق ونن وول روزِ نہٕ کٕہٕنۍ۔ اور جماعت صحابہ رضوان اللہ علیہم اجمعین۔ اور امہِ دعاہُک انداز کیٛاہ اوس؟ بدر کِس میدانس اندر 70 مشرک چھِ قتل گژھان، 70 چھِ قٲد گژھان۔ 70 چھُ 313، اور کۭتیاہ چھِ؟ اور چھُ 1000۔ مقابلہٕ ہیٚکیٛاہ گٔژھِتھ؟ بظٲہِر ما چھُ یہِ؟ کافر ہے تو شمشیر پہ کرتا ہے بھروسہ، مومن ہے تو بے تیغ بھی لڑتا ہے سپاہی۔ یہِ چھُ کیفیت۔ آز چھِ أسۍ وٕچھان کہِ پیغمبر کریم صلی اللہ علیہ وسلمن ہٕنٛز زندگی، مگر زندگی ہُنٛد یُس اہم تریٖن حصہٕ، یہِ کیٛاہ کوٚڑ اَسہِ؟ یہِ کوٚڑ نٮ۪بر۔ حتیٰ کہ یہ آپ دیکھو، محمد رسول اللہ صلی اللہ علیہ وسلم، یُس اللہ تعالیٰ ہن دوٚپ، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"، تُہنٛدِ خٲطرٕ چھُ بہتریٖن نموٗنہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز کیٛاہ زندگی۔ محمد صلی اللہ علیہ وسلم کر بنے رسول؟ رسالت کر آیہِ تِمن عطا کرنہٕ؟ ییٚلہِ 40 ؤری ٲس عمرِ مبارکہ، یہِ چھُنہ بچس تہِ یِوان پرناونہٕ سکوٗلس منٛز۔ ییٚلہِ 40 ؤری ٲس، ٹوٹل عمر کۭژاہ ٲس؟ 63۔ ٹوٹل عمر 63۔ 40 ؤری آیہِ تِمن نبوت عطا کرنہٕ، رسالت عطا کرنہٕ۔ وۄنۍ ییٚلہِ 40 الگ کرو، اتہِ کٔژ بچے؟ 23 ؤری۔ یِمن 23 ؤرین منٛز یُس رسالتٕچ ذمہ دٲری ادا کٔر رسول کریم صلی اللہ علیہ وسلم، یُس نموٗنہٕ تھوٚوُکھ سانہِ خٲطرٕ، "لقد کان لکم فی رسول اللہ اسوۃ"، تتھ منٛز چھُ گۄڈٕنیتھٕے 13 ؤری کتہِ؟ مکس اندر۔ مکس اندر کوتاہ گُزورُکھ؟ اسہِ گژھِ سیرت یاد آسٕنۍ۔ اگر یہِ نوجوانس ونو، کتھ مُلکس کۭتیاہ کھلٲڑۍ چھِ گِنٛدان، تٔمِس آسہِ پھٕر پھٕر یاد۔ بلکہ یہِ تہِ کتھ سنس منٛز کمہِ کھلٲڑۍ کٔژ رن چھِ کرِمٕژ، کۭتیاہ چھکہٕ ترٲیِن، یہِ چھُنہ یاد۔ مگر ہمارے ہیرو صحابہ تھے، کۭتہن چھِ یاد؟ کتنے صحابہ کی سیرت ہم نے پڑھی ہے؟ حتیٰ کہ صحابن ہٕنٛز سیرت سائیڈس تھٲیِتھ، کۭتیاہ چھِ یِمو محمد رسول اللہ سٕنٛز زندگی چھِ پٔرمٕژ؟ کتنے ہیں؟ ہم نے کبھی ضرورت ہی محسوس نہیں کی۔ یہِ چھےٚ محبت۔ اگر محبتُک پہلو وٕچھو، تیٚلہِ گژھِ آسٕنۍ اَسہِ یِتھ پٲٹھۍ ٹِٹ بِٹس چھُنہ یاد، ہماری زبان پر ہونی چاہیے تھی محمد رسول کی سیرت۔ گژھِ نا آسٕنۍ؟ سٲرٕے سیرت گژھِ آسٕنۍ کتٮ۪تھ؟ زبٲنۍ پٮ۪ٹھ گژھِ آسٕنۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم یِم 13 ؤری مکس منٛز گُزٲرۍ، مکس منٛز لوٚڑا تِمو کانٛہہ غزوہ؟ کانٛہہ جنگ لوٚڑکھٕ مکس منٛز؟ تتہِ ٲسۍ مظلوٗم، تتہِ ٲسۍ کمزور۔ ییٚلہِ مدیٖنس کُن آیہِ، مدیٖنس منٛز گُزٲرِکھ کٔژ ؤری؟ 10 ؤری۔ مکٕکۍ 13 تہٕ مدیٖنٕکۍ 10، 23 ؤری۔ یُس دعوت دِژ رسول کریم صلی اللہ علیہ وسلمو۔ گوٚو مدیٖنس اندر یِم 23 ؤری، ہُتہِ چھُ مکس اندر چھُنہٕ غزوات، مکس اندر چھُنہٕ لڑٲے، مکس اندر چھُنہٕ جنگ۔ ییٚلہِ مدیٖنس کُن تٔرۍ، مدیٖنس اندر گٔے غزواتن ہُنٛد سنہٕ 2 ہجری۔ 1.5 ؤری اوس گوٚمُت مدیٖنس اندر کہِ غزوہ بدر، سنہٕ 2 ہجریس اندر ییٚلہِ یوم الفرقان گوٚو، ییٚلہِ یوم الفرقان گوٚو، یِمن 10 ؤرین منٛز، تُہۍ وٕچھِو، 10 ؤرین منٛز لٔڑۍ 27 غزوہ رسول کریم۔ کٔژ؟ مکس منٛز ما اوس؟ نبوتٕکۍ 23 ؤری، لقد کان لکم فی رسول اللہ، یہِ چھا لقد کان لکم فی رسول اللہ مٔدریار کھٮ۪نہٕ وِزِ؟ اہن حض، یہِ چھا؟ پیغمبر کی چھوٹی سنت بھی ہمارے لیے اعلیٰ ہے، مگر پوری زندگی پڑھو پیغمبر کی، ساری زندگی وٕچھ۔ دوٚپُس، عطر متھٕنۍ چھُ سنت، بے شک چھُ سنت، مگر دندانہِ مبارک شہید کرناوٕنۍ تہِ کیٛاہ چھُ؟ جب پیغمبر کے اعلیٰ ارفع روئے مبارک سے وہ دندانِ مبارک شہید ہوئے، آپ اور میں کون؟ ییٚلہِ قیامت کہِ دۄہ یِم صحابہ آسن، پتہٕ یی یِہٕنٛز قربٲنی وٕچھنہٕ، پتہٕ یی دورِ حاضر کِس مُسلمان سٕنٛز اسلامس متعلق قربٲنی وٕچھنہٕ، یہِ کُس بُتھ دی تتہِ؟ آج کا نوجوان کون سا چہرہ لے کے جائے گا؟ ییٚلہِ وننہٕ یی، صدیق اکبرس ژےٚ کیٛاہ کوٚرُتھ؟ صدیق اکبر دپہِ، یہِ گرِ اوسُم تہِ اوٚنُم سورُے۔ یہِ گرِ اوسُم، بلکہ امتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، دپان، ییٚمہِ دۄہ صدیق اکبرن یہِ سورُے مال نیوٗ نا، تمہِ دۄہ وُچھ مےٚ سورُے مال نٮ۪بر کٔڑِتھ أکِس لبہِ پھش دِوان حضرت صدیق اکبر۔ دوٚپنس، تُہۍ کیٛاہ ژھانٛڈان؟ دوٚپنس، اکہِ دۄہ چھِم سٕژن تھٲومٕژ یتھ لبہِ منٛز، یہِ سٕژن تہِ گٔژھم نہٕ گرِ روزٕنۍ، یہِ سٕژن تہِ نِمہٕ ہا بہٕ ژھٲنٛڈِتھ کوٚت؟ اور یہ صدیق ایک سائیڈ ہوگا، اور فاروق اعظم نصف دِنہٕ وول، اور عثمان غنی رضی اللہ تعالیٰ عنہ، یُس غزوہ تبوکس اندر 900 اوٗنٹ چھُ ماز ساز و سامان دِوان۔ تو نے اور میں نے کیا دیا؟ اسہِ کیٛاہ دیُت اسلامس؟ ہم نے تو اسلام کے نام پر کھایا، مگر اسلام کو کچھ نہیں دیا۔ اور امہِ دعاہُک انداز، یُس دعا کوٚر رسول اکرم صلی اللہ علیہ وسلم، 70 مشرکین چھُ قتل گژھان اور 70 مشرکین چھُ قٲد گژھان، باقی چھِ زخمی گٔژھِتھ ژلان، مٲدان تراوان۔ اور یہِ حالت ییٚلہِ بدرس اندر مشرکین قتل آیہِ کرنہٕ اور یِہنٛز لاش آیہِ جمع کرنہٕ، یِم آیہِ لگاونہٕ کتھ منٛز؟ أکِس بدبودار کیٖرِس منٛز۔ حتیٰ کہ میرا یقین ہے وہ کنواں بدبودار نہیں، وہ لاشیں ہی بدبودار تھی، جن سے کنواں بھی کیا بن گیا۔ اور ییٚمہِ ساتن تِم تتھ کیٖرِس منٛز آیہِ دٔرِتھ دِنہٕ، امہِ ساتن فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، "هل وجدتم ما وعدکم ربکم؟ هل وجدتم"، تۄہہِ لوٚبوا تہِ یہِ تۄہہِ سۭتۍ وعدٕ اوس آمُت کرنہٕ؟ مےٚ لوٚب یہِ مےٚ سۭتۍ وعدٕ اوس آمُت کرنہٕ۔ میرے لیے فتح کا وعدہ تھا، مجھے مل گئی، نصرت کا وعدہ تھا، مل گئی، کامیابی کا وعدہ تھا، مل گئی۔ کیا آپ کو وہ ملا؟ یعنی تۄہہِ سۭتۍ کُس وعدٕ اوس؟ جہنمُک وعدٕ۔ یُس یہِ رسوٲیی تہٕ ذلت امیُک وعدٕ، "هل وجدتم ما وعدکم ربکم؟" اور اتھ غزوہ بدرس اندر گٔے 14 صحابہ شہید۔ اور یِمن متعلق فرمو کائناتٕکۍ امامن محمد رسول اللہ صلی اللہ علیہ وسلم بدرس اندر، حتیٰ کہ ائمہ محدثین، یِمن اسم و رجالُک علم آسہِ، ائمہ محدثین ییٚلہِ اسم و رجالس پٮ۪ٹھ چھِنہ بحث کران حدیث چہِ سندِ پٮ۪ٹھ، اگر کسی حدیث کی سند میں بدری صحابی آ جائے، وہاں کوئی جرح کرتا ہی نہیں۔ اگر کُنہِ سندِ منٛز کیٛاہ آسہِ، تتھ حدیثس چھُ مقام کتٮ۪تھ آسان؟ یہ عام روایت نہیں، اتھ روایتہِ منٛز کُس چھُ؟ بدری صحابی چھُ اتھ روایتہِ منٛز، یہ کوئی چھوٹی روایت نہیں۔ اور یِمن فرمو رسول اکرم صلی اللہ علیہ وسلم، فرموکھ، "اعملوا ما شئتم، اعملوا ما شئتم"، اے بدریو، یہِ تۄہہِ مرضی تہِ کٔرِو۔ اے بدرس منٛز شریک گژھن والیو، یہِ سرٹیفکیٹ کُس دِوان؟ محمد صلی اللہ علیہ وسلم۔ اور سون ایمان، "وما ينطق عن الهوى إن هو إلا وحي يوحى"، پیغمبر چھُنہٕ پانہٕ کلام کران یوٚتام نہٕ اجازت دی کُس؟ اب پیغمبر کی زبان ہے، لیکن یہ سرٹیفکیٹ کون دے رہا ہے؟ "اعملوا ما شئتم فقد وجبت عليكم الجنة"۔ اے بدریو، تۄہہِ پٮ۪ٹھ چھُ جنت وٲجِب۔ بیٚیِس روایتس اندر تُہنٛز مغفرت سپدے۔ یہِ تۄہہِ مرضی چھُ، تُہۍ کٔرِو، "اعملوا ما شئتم"۔ کانٛہہ وَنہِ دٔپِس، ہے، تیٚلہِ زن کران تِم پتہٕ غلط، تِم زن گژھان کُنہِ بدل کامہِ منٛز تہِ، یہِ حظ یہِ کُنہِ چیٖزٕچ شُکار۔ مگر نہ، "اعملوا ما شئتم" کی شرح میں محدثین نے لکھا ہے، اللہ کو پتا تھا کہ بدرین کے قلوب کیسے ہیں، اسی لیے اللہ نے کہا، "اعملوا ما شئتم، اعملوا ما شئتم"۔ ییٚتہِ چھُ کانٛہہ کُنہِ جایہِ آسان کانٛہہ ریزنیبل نفر، جان انسانس چھُ کُنہِ جایہِ کانٛہہ چیٖز امانتُک، یہِ چھُ دپان، "تُل حظ، یوٗتاہ مرضی گژھِ، تُل حظ۔" یہِ چھُ أمۍ سُنٛد مقام وٕچھِتھ وَنان، یوٗتاہ مرضی گٔژھی تُل۔ عام نفرس اگر وۄنۍ سۭتۍ ژادر ترٛایہِ تَتی، اہن سا لگہِ نا بوٗرۍ۔ چھُ معیار وُچھُن، کسی عام کو نہیں کہا گیا اعملوا ما شئتم، یہ کن کو کہا گیا؟ اہن عام انسان دپہِ، مےٚ دوٚپُن تُل یوٗتاہ مرضی گٔژھی تیوٗت۔ مگر یُس معیارُک نفر، سُہ چھُ دپان، ہے، أمۍ کوٚر اعتماد، مےٚ تہِ پزِ وۄنۍ پنُن عزت، مےٚ تہِ پزِ نہٕ وۄنۍ جاڑُر دِتھ سورُے نیُن سۭتۍ۔ یہ بدری صحابہ ہیں جن کو کہا گیا اعملوا ما شئتم، وجہ آپ پر جنت واجب ہو چکی ہے۔ اور قرآنن کوٚر بیان، یا رسول اللہ، مےٚ حض ٹُٹٲلۍ یِہِنٛدۍ بدرین ہٕنٛدۍ دِل، یِہِنٛدٮ۪ن دِلن منٛز چھُنہٕ ذرہ برابر کانٛہہ غلط چیٖز۔ یہِ کُس گارنٹی دِوان؟ رب العالمین۔ گوٚو بدرس اندر یِمن اللہ تعالیٰ ووٚن، "وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ وَأَنْتُمْ أَذِلَّةٌ"، ییٚمہِ دۄہ کمزور تہٕ بے بس ٲسِو تُہۍ ہر لحاظ، اللہ تعالیٰ ہن کوٚرنو تۄہہِ اَمہِ دۄہ کیٛاہ؟ یہِ حض مدد۔ اور 17 ماہ رمضان المبارک، اتھ دۄہس کُس عظیمت چھُ؟ یہِ چھُ یوم الفرقان۔ یہِ دۄہ چھُے ژےٚ دعوت دِوان، حق و باطلُک معرکہٕ روزِ جٲری۔ یہِ دۄہ چھُے ژےٚ دعوت دِوان، توحیدٕچ تہٕ شرکٕچ لڑٲے روزِ۔ یہِ دۄہ چھُے ژےٚ دعوت دِوان، نہ جیت آسہِ کمِچ؟ حقٕچ۔ یپٲرۍ کوٚر بیان نبی رحمت، اعملوا ما شئتم، یہِ تۄہہِ مرضی چھُو کٔرِو، کیازِ تۄہہِ پٮ۪ٹھ چھُ جنت وٲجِب، کیازِ تۄہہِ چھُو مغفرت۔ یِتھ پٲٹھۍ عشرہ مبشرن متعلق بشارت دِژ رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، ابو بکر فی الجنہ، عمر فی الجنہ، عثمان فی الجنہ، علی فی الجنہ۔ عشرہ مبشرہ 10 صحابن ہُنٛد ناو ہٮ۪تھ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ فی الجنہ، یِم چھِ کیٛاہ؟ یِم چھِ جنتی، یِمن پٮ۪ٹھ چھُ جنت وٲجِب۔ اور امتیازی شان ٲس بدرٕ کٮ۪ن صحابن، بلکہ اکہِ سایڈٕ چھُ اعملوا ما شئتم، بیٚیہِ سایڈٕ محدثین کران بیان، دپان جبریل امین آو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍ تو حض، بدرین کُس شان چھُ تۄہہِ صحابن منٛز؟ یہِ کُس چھُ پرٛژھان؟ جبریل چھُ پرٛژھان محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ ون تہٕ حض، بدرین کُس شان؟ فرمووُکھ، یہِ چھُ انفرٲدی شان، یہِ چھُ منفرد شان، یعنی بیٚیہِ کٲنٛسہِ چھُنہٕ یہِ شان کِہیٖنۍ، یُس کٕمن چھُ، یُس بدرین چھُ مقام تہٕ شان میلیومُت۔ فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، کُس چھُ ونان؟ جبریل۔ دپان چھُس، تُہۍ چھِو حض زٔمیٖنَس پٮ۪ٹھ بدری صحابن یہِ شان بیان کران؟ تُہۍ چھِو حض یِمن دپان، اعملوا ما شئتم؟ یِم حض بدرس منٛز فرشتہٕ نازل گٔے، تِمن فرشتن چھُ امتیازی شان آسمانن منٛز۔ آسمانس منٛز ییٖتیٛاہ تہِ فرشتہٕ، مگر جو فرشتے بدر میں گئے تھے، ان کی برابر کوئی فرشتہ ہو سکتا؟ یعنی یِتھ پٲٹھۍ زٔمیٖنَس پٮ۪ٹھ چھُ بدری صحابن خوٗبی، یِہِنٛدۍ مناقب اعلیٰ، تِتھَے پٲٹھۍ چھُ کَتہِ؟ ہیٚرِ چھُ فرشتن ہٕنٛدۍ مناقب، کیٛازِ یِم بدرس اندر شریٖک گٔے یِم فرشتہٕ۔ وۄنۍ کانٛہہ، کیٛازِ آز چھُنہ ذہن آسان نوجوانن کپٲرۍ؟ وۄنۍ کرِ کانٛہہ سوال، دٔپِس، نہ حض، اگر فرشتہٕ نٲزِل گٔے بدرس منٛز، اگر اللہ تعالیٰ دپان مےٚ سوٗزۍ ساسہٕ بٔدۍ فرشتہٕ، صحابن کیٛاہ ضروٗرت پیٚیہِ لڑنٕچ؟ صحابن کیٛاہ ضروٗرت پیٚیہِ؟ بیٚیہِ کتھ اوس ساس، اکھ فرشتہٕ ہیٚکہِ تِمن سارنٕے کیٛاہ کٔرِتھ؟ تختِ مشق کٔرِتھ، ختم کٔرِتھ۔ مگر اللہ تعالیٰ دپان مےٚ سوٗز ساس، یا پتہٕ دپان مےٚ ہُرٲے، مےٚ سوٗز امہِ کھۄتہٕ زیادٕ۔ دپان ییٚلہِ فرشتہٕ آیہِ، تیٚلہِ کیٛازِ پیٚیہِ ضروٗرت صحابن کیٛاہ؟ اگر فرشتے دنیا میں لڑنے کے لیے ہی آتے تو پھر آپ کا اور میرا امتحان کیا ضرورت تھا؟ تیٚلہِ کتہِ یی ہے شان بیان کرنہٕ، عظمت بیان کرنہٕ؟ اور دوٚیِم فرشتہٕ نٲزِل کرٕنۍ، یِم کمہِ خٲطرٕ چھُ؟ یہِ چھُ بشارت، یہِ چھُ تسلی، یہِ چھُ سکوٗنت نٲزِل کران رب العالمین۔ یِتھ پٲٹھۍ اللہ تعالیٰ ووٚن نا سورۃ الانفالس اندر، "اعدوا لهم ما استطعتم من قوة"، "اعدوا لهم ما استطعتم من قوة"۔ اے مومنو، باطلس خلاف تھٲیِو قوت تہٕ طاقت۔ پتہٕ کیٛاہ ووٚنُن بہٕ؟ "لترهبون به عدو الله وعدوكم"۔ کمہِ غرضہٕ خٲطرٕ؟ چونکہ یُس تُہۍ اسباب طاقت کٔرِو تیار، سُہ چھُ غیر اللہ۔ تتھ پٮ۪ٹھ کٔرۍزیو نہٕ اعتماد۔ اعتماد کس پٮ۪ٹھ تھٲیزیو؟ "لترهبون به عدو الله وعدوكم"، تاکہ تُہۍ کھوژنٲیِو خدایہِ سٕنٛدۍ دُشمن تہٕ مومنن ہٕنٛدۍ دُشمن، چونکہ تِم کھوژن کتھ؟ اتھ طاقتس۔ تِم کھوژن غیر اللہس، تُہۍ کھوٗژزیو کس؟ اصل مدد کرن وول کُس چھُ؟ ذاتِ پاکِ حضرتی۔ زمینس منٛز بدری فرشتن یہِ مقام اور زمینس پٮ۪ٹھ صحابن یہِ مقام، آسمانس پٮ۪ٹھ کمن؟ فرشتن۔ نہ بدر میں شامل ہونے والے فرشتوں جیسا کوئی فرشتہ ہو سکتا ہے، نہ بدر میں شامل ہونے والے صحابہ جیسا کوئی صحابی ہو سکتا ہے۔ یعنی منفرد شان کٔر بیان محدثینو یِمن ہٕنٛز۔ اور امہِ پتہٕ وٕچھِو تُہۍ أتھۍ بدر کِس مٲدانس اندر عبدالرحمن ابن عوف کران بیان رضی اللہ تعالیٰ عنہ، دپان زٕ لۄکٕٹۍ بچہِ، حضرت معاذ تہٕ معوذ رضی اللہ تعالیٰ عنہ، یِم لۄکٕٹۍ زٕ صاحب، دپان یِم آیہِ مےٚ، یِم چھِ پرژھان عبدالرحمن ابن عوفس، دپان چھُس، اے عبدالرحمن ابن عوف، یہِ واتہِ تقریباً پِتر یِمن، یعنی رشتس منٛز نہٕ، مگر لفظ کٔرِکھ یِتھی استعمال، انکل۔ اور یِم بُلٲیِکھ، امہِ پتہٕ دوٚپُکھ، اے عبدالرحمن ابن عوف، اسہِ وَن تہٕ یہِ ابو جہل کُس گوٚو؟ لۄکٕٹۍ بچہِ، وُنہِ زانن تہٕ نہٕ یِم ابو جہلس۔ اسہِ وَن تہٕ ابو جہل، اسہِ کیٛاہ ہٲے بچن یِمے کارٹوٗن، چھُنا؟ اسہِ لٲگۍ تِمن تتھ خرافاتن، تِمن چیٖزن کُن، اور تتھ مشیٖنری کٔرۍ تِم حوالہٕ، تِمن چھِ ذہنس منٛز کیٛاہ؟ اور أزیُک بچہِ چھُ برابر فطرتاً، تٔمِس اگر کۄکُر پوٗت مارو نا برونٛٹھ کِنۍ، سُہ کیٛاہ چھُ وَنان؟ دَپان، ییٚمِس تہِ زُو چھُ۔ کیٛازِ تو نے اس سسٹم کے حوالے اس کو کیا ہے، جہاں سے اس کو وہ تعلیم، ییٚتہِ تٔمِس برابر تِم چیٖز پرنہٕ چھِ یِوان۔ یُس اسلافن نِش اَسہِ میراث حٲصِل ٲس کٔرمٕژ، سُہ کیٛاہ کٔر اَسہِ؟ کھو دی جو اسلاف سے ہم نے وراثت، جو میراث ہم نے اسلاف سے پائی تھی، وہ کیا؟ وہ کھو دی ہم نے۔ اور اللہ تعالیٰ تہِ گوٚو اَسہِ پتہٕ ناراض، ییٚلہِ سٲرٕے سیرت تہِ ترٛٲو اَسہِ رسول اللہ صلی اللہ علیہ وسلم، قرآن تہِ ترٛوو اَسہِ، صحابن ہٕنٛز سیرت تہِ ترٛٲو اَسہِ، کیٛاہ گٔے دیٖن نِش؟ لۄکٕٹۍ بچہِ زٕ، معاذ تہٕ معوذ رضی اللہ تعالیٰ عنہ، عبدالرحمن ابن عوفس پرژھان، اَسہِ ہاوتن ابو جہل۔ دپان، تۄہہِ کیٛاہ چھُو ابو جہلس کرُن؟ دپان، اَسہِ چھُ بوٗزمُت، سُہ چھُ بدرد آسان ونان کائنات کِس امامس محمد رسول اللہ۔ سُہ چھُ بد زبٲنی آسان کران محمد رسول اللہ۔ یہ محبت ہے، یہ محبت کا پہلو ہے۔ چھوٹے بچے ہیں۔ دپان، نہ حض، أسۍ روزو حض زندٕ تہٕ پیغمبر کریمس خلاف کرِ کانٛہہ زبان استعمال؟ یس شیخ الاسلام ابن تیمیہن کتابے لیچھ، الصارم المسلول علی شاتم الرسول، کٕہٕنۍ حق چھُنہٕ زندٕ روزنُک تٔمِس یُس گستاخِ رسول آسہِ۔ من سب النبی فاقتلوہ۔ اور تمام امتُک چھُ اتھ پٮ۪ٹھ اجماع، جو پیغمبر کا گستاخ ہوگا، تٔمِس چھُنہٕ زمینس پٮ۪ٹھ زندٕ روزنس۔ معاذ تہٕ معوذ رضی اللہ تعالیٰ، عبدالرحمن ابن عوفس دپان، اسہِ ون تہٕ ابو جہل کتٮ۪تھ؟ دپان، اشارہ یوت کوٚر مےٚ، مےٚ اوس وُنہِ وننٕے زبٲنۍ سۭتۍ، یِہوٚے گوٚو ابو جہل۔ مےٚ کوٚر اشارہ یوت، دوٚپُن، بہٕ چھُس وٕچھان، یِم گٔمٕتۍ أمِس اگاے۔ دپان، چوٗنٛکہِ یِم ٲسۍ لۄکٕٹۍ، یُتھُے یِمو حملہٕ کوٚر، یِمو ژَچہِ زنٛگ کس؟ ابو جہلس۔ دپان، ییٚلہِ یہِ زٔمیٖنس پٮ۪ٹھ پیوٚو اور یِم آیہِ دوران دوران یہِ خوشخبری بوزناونہٕ خٲطرٕ، اَسہِ ہسا کوٚر سُہ کیٛاہ؟ قتل۔ مگر أمِس ٲس زنٛگ ژھیٚنمٕژ، وُنہِ اوس نہٕ أمِس روح قبض گوٚمُت، وُنہِ اوس یہِ موٚمُت۔ اَمہِ پتہٕ چھُ عبدالرحمن ابن عوف رضی اللہ تعالیٰ عنہ یا عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ عبداللہ ابن مسعود چھُ گژھان۔ اَمہِ پتہٕ یُتھُے عبداللہ ابن مسعود چھُ واتان، یہِ چھُ أمِس سیٖنس پٮ۪ٹھ کھسان۔ یُتھُے سیٖنس پٮ۪ٹھ چھُ کھسان، یہِ چھُ أچھ مُژراوان۔ ابو جہل چھُ وَنان، ہے، ژٕ تھَز جایہِ کھوٚتُکھ۔ دوٚپنَس، ژٕ جب اوسُکھ رچھان، مےٚ ہسا چھُ شرم گژھان، اکھ جب رچھن وول چھُ میٲنِس سیٖنس پٮ۪ٹھ کھوٚتمُت۔ تُہۍ وٕچھِو اَمہِ ساتہٕ اکڑ، اَمہِ ساتہٕ تہِ چھُ أمِس گُمنڈ، دَپان چھُ، اکھ جب روچھ ہسا چھُ مےٚ کتٮ۪تھ کھوٚتمُت۔ اور اَمہِ پتہٕ چھُ عبداللہ ابن مسعود تلوار کڑان أمِس گردن ژٹنہٕ خٲطرٕ۔ یہِ چھُ یوٗت، یہِ حض یہِ شدت اتھ کفرس اندر اختیار کران۔ یہِ چھُ دپان عبداللہ ابن مسعودس، دپان چھُ، نہ، امہِ تلوارِ سۭتۍ ژٔٹۍ زِ نہٕ مےٚ گردن، مےٚ چھِ پنٕنۍ تلوار سۭتۍ، امی سۭتۍ ژٹ۔ بہٕ چھُس نہٕ یژھان أکِس چروا سٕنٛز تلوار گٔژھ مےٚ لگٕنۍ۔ تُہۍ وٕچھِو، گُمنڈ کوتاہ، تکبر کوتاہ، حسد کوتاہ أمِس أنٛدرٕ کِنۍ۔ دَپان چھِ، أکِس چروا سٕنٛز تلوار گٔژھ نہٕ، یِہوٚے تلوار چھُ پنٕنۍ تلوار دِوان۔ عبداللہ ابن مسعود چھُ دَپان، مےٚ چھُنہٕ کانٛہہ حرج، چانی تلوارِ سۭتۍ ژَٹو۔ اَمہِ پتہٕ چھُ ابو جہل سٕنٛزٕے تلوار رٹان کُس؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ اَمہِ پتہٕ یُتھُے نزدیٖک چھُ اَنان، اَمہِ پتہٕ چھُ دَپان، تھوڑا ژٔٹۍ زِ بۄن پانس، تھوڑا ژٔٹۍ زِ بۄن پانس۔ عبداللہ ابن مسعودن دوٚپنس، امہِ سۭتۍ کیٛاہ فرق پیٚیہِ؟ بۄن یا ہیوٚر؟ دوٚپنس، یُتھُے کلہٕ ہیٚر جمع گژھن نا، یُتھُے گردن جمع گژھن، تمہِ ساتہٕ گژھِ باسُن، یہِ چھُ کس تام سردار سٕنٛز گردن۔ یہ کوئی اونچی گردن لگنی چاہیے، ییٚلہِ کتٮ۪تھ واتن کلہٕ ہیٚر؟ پیغمبر کریم صلی اللہ علیہ وسلمن برونٛٹھ کِنۍ۔ اور امہِ پتہٕ چھُ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ امہِ پتہٕ تہِ چھُ بوزان، چونکہ أمِس چھُنہ پتہ یہِ چھُ آمُت وۄنۍ۔ ٲخری الفاظ ؤنۍ ابو جہلن۔ ٲخری الفاظ، أمِس سۭتۍ چھُنہ وُنہِ کلام کران عبداللہ ابن مسعود۔ ٲخری الفاظ چھُ دپان، اے عبداللہ ابن مسعود، میانہِ طرفہٕ واتنٲیزِ پیغام محمد رسول اللہ صلی اللہ علیہ وسلم۔ توبہ نعوذ باللہ۔ تِمن ؤنۍ زِ یوٗتاہ مےٚ تۄہہِ سۭتۍ حسد تہٕ بغض تہٕ عناد اوس، تمہِ کھۄتہٕ ژۄگنہٕ چھُ مےٚ وٕنکیٚنس دِلس منٛز۔ مےٚ گٔے نہٕ تتھ کٕہٕنۍ کٔمی۔ اگرچہِ مےٚ پننہِ لشکرٕچ کیفیت یہِ وٕچھ، پننہِ جماعتٕچ کیفیت یہِ وٕچھ، یُتھُے یِم الفاظ بوٗزۍ، امہِ پتہٕ پیاریو نہٕ عبداللہ ابن مسعود، یِم نی فوراً أمِس کیٛاہ کٔرِتھ؟ گردن ژٔٹِتھ، گردن نِیَن الگ کٔرِتھ۔ اور یہِ بدر چھُ اَسہِ یِہوٚے تعلیٖم دِوان کہِ اسلام تہٕ کفر ہیٚکہِ نہٕ أکسٕے جایہِ روٗزِتھ، شرک تہٕ توحید ہیٚکہِ نہٕ أکسٕے جایہِ روٗزِتھ۔ اور مکٕکۍ مشرکین یِم بڑھ چڑھ کے آیے اور 1000 فرد، قوت، طاقت، سوارِ، سورُے کینٛہہ، مگر یپٲرۍ ٲسۍ نہتے، مگر یِمن اوس عقیدٕ توحید، یِمن اوس بھروسہٕ، یِمن اوس یقین ذاتِ پاکہِ حضرتی اللہ جل شانہ جل ذکرہ۔ یتھ کینٛہہ مفسرین چھِ اشارٕ کران، دپان تُہۍ وٕچھِو، اکثر قرآنِ مجید یُس مدینس اندر نٲزِل گوٚو، ییٚتہِ 27 غزوات یا کینٛہہ چھِ لیکھان 28 غزوات، دپان 27 یا 28 غزوات 10 ؤرین منٛز حضرت رسول اکرم صلی اللہ علیہ وسلم۔ 10 ؤرین منٛز 27 یا 28 غزوات لڑٕنۍ۔ دپان یہِ چھُ ییٚمہِ کتھِ ہٕنٛز دلیل کہِ مدینس اندر ٲسۍ عملی طور ییٚمیُک یہِ حظ یہِ نفاذ یژھان حضرت رسول اکرم۔ اور صحابن ٲسۍ امہِ خٲطرٕ تیار کران۔ یہِ قرآنِ مجید چھُنہٕ خٲلی تلاوتٕچ کتاب کینٛہہ، یہِ کیٛاہ چھُ؟ آیینٕچ کتاب، یہِ چھُ دستوٗرٕچ کتاب۔ اور قرآنِ مجید کِس أکِس أکِس نۄقطس پٮ۪ٹھ اگر أسۍ وٕچھو، اکھ اکھ نۄقطہٕ یُس بیان چھُ کوٚرمُت مفسرین، دپان مستشرقین یِم زن ٲسۍ اعتراض کرن وٲلۍ، تِمو کوٚر اعتراض۔ دوٚپُکھ سورہ نورس اندر چھُ اللہ تعالیٰ کران بیان، دپان یُس الزانیۃ والزانی، زنا کرن واجِنۍ مستورات تہٕ زنا کرن وول، یِمن دِیِو 100 جلدہ، کٔژ کوڑ؟ 100 کوڑ۔ مگر اگر یہِ کیٛاہ آسہِ؟ غیر شادی شدہ۔ اگر یہِ شادی شدہ اوس، أمِس کیٛاہ چھُ کرُن؟ یہِ چھُ سنگسار کرُن، یہِ چھُ کنہِ کنہِ کٔرِتھ کیٛاہ کرُن؟ مارُن۔ دپان مستشرقین یِم اعتراض کرن وٲلۍ، تِمو کوٚر اعتراض، دوٚپُکھ ہُمۍ تہِ کٔر یِہوٚے عمل، ییٚمۍ تہِ کٔر یِہوٚے عمل، سزا کیٛازِ زٕ؟ سزا تہِ گوٚژھ نا اَکُے آسُن۔ اگر ہُمِس چھُ 100 کوڑ، ییٚمِس تہِ گژھِ آسٕنۍ 100 کوڑ۔ اگر غیر شادی شدہ ہس 100 کوڑ چھُ، یُس شادی شدہ آسہِ، أمۍ تہِ کٔر یِہوٚے عمل، أمِس تہِ کٔژ کوڑ گژھِ آسٕنۍ؟ مگر أمِس کیٛاہ چھُ؟ یہِ چھُ سنگسار کرُن۔ مفسرین کران بیان، دپان دراصل اسلام چھُ اکھ سُہ قانوٗن، یِتھ پٲٹھۍ اللہ تعالیٰ ہن دوٚپ نا، کتب علیکم القصاص، اور امہِ پتہٕ دوٚپُن، اتھ منٛز ہسا چھُ تُہنٛدِ خٲطرٕ زندگی۔ قصاصس منٛز کیٛاہ چھُ؟ زندگی تُہنٛدِ خٲطرٕ۔ اور زندگی کیٛاہ چھُ؟ ییٚلہِ تُہۍ قصاصُک قانوٗن بوزِو اورٕ، سُہ ہیٚکہِ نہٕ قتل کٔرِتھ، یعنی زندگی محفوظ رہیں گی أکِس أکِس قانوٗنس اندر۔ اور امہِ پتہٕ لیوٚکھ علماء تفسیر و جواب، دوٚپُکھ، یُس غیر شادی شدہ امیُک مرتکب گژھِ، یہِ ہسا چھُ گناہِ کبیرہ، یہِ ہسا چھُ گناہِ کبیرہ، امہِ گناہُک مرتکب گوٚو یہِ۔ مگر یہِ ہیٚکہِ سُدرِتھ، یہِ ہیٚکہِ توبہٕ کٔرِتھ۔ توے فرمووُکھ، ییٚمۍ نکاح کوٚر، تٔمۍ کوٚر نصف ایمان مکمل۔ اور نصفس متعلق کھوٗژِو سا اللہ تعالیٰ ہس، چونکہ أمِس چھُنہٕ نکاح کینٛہہ، یہِ گوٚو امہِ چیٖزُک شکار۔ شریعت چھِ ونان، أمِس دِیِو 100 کوڑ۔ دپان، یُس یہِ شادی شدہ چھُ یہِ عمل کران، یہِ چھُ بٮ۪مٲرۍ، یہ گناہ نہیں ہے۔ یہ کیا ہے؟ یہِ چھُنہٕ گناہی یوت کینٛہہ، یہِ چھُ بٮ۪مٲرۍ۔ اور اتھ بٮ۪مارِ چھُنہٕ علاج ممکن، یہِ ہسا بگاڑِ سورُے معاشرہ، اس لیے چھُ یہِ کیٛاہ کرُن؟ یہِ چھُ ختمے کرُن۔ اسلامن، تُہۍ وٕچھِو آز مغربیتن کوٚر یوٗتاہ دعویٰ، مگر قرآنِ مجیدن یِم قوانین بیان کٔرۍ، قرآنِ مجیدن یِم اصوٗل بیان کٔرۍ، عالمی دُنیاہس اندر اگر امن گژھِ، سُہ گژھِ صرف کمہِ سۭتۍ؟ یوٚتامَتھ نہٕ قرآنِ مجید کٮ۪ن قوانینن ہُنٛد نفاذ آسہِ، عالمی دُنیا امن کا سکون نہیں حاصل کر سکتی۔ یہِ چھُ چیلنج۔ اگر کائناتس دستور چھُ، سُہ چھُ قرآنِ مجید۔ امنٕچ کتاب چھُ قرآنِ مجید۔ اور رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز زندگی مبارکہ، لقد کان لکم فی رسول اللہ اسوۃ، ییٚتٮ۪تھ پیغمبرن دعوت دِژ، یہِ تہِ چھُ اسوہ حسنہ۔ ییٚتٮ۪تھ پیغمبرن تلوار تُج، یہِ تہِ چھُ اسوہ حسنہ۔ ییٚتٮ۪تھ پیغمبر غزواتن منٛز درٛاو، یہِ تہِ چھُ اسوہ حسنہ۔ ییٚتٮ۪تھ پیغمبرن وعظ و نصیحت کٔر، یہِ تہِ چھُ اسوہ حسنہ۔ پیغمبر کی پوری زندگی ہمارے لیے کیا ہے؟ اسہِ گٔژھۍ نہٕ تؤمنون ببعض الکتاب و تکفرون ببعض الکتاب وٲلۍ بنٕنۍ۔ آدھا مانو گے اور آدھا ہر حال میں۔ اور گۄڈٕنیُک چیٖز کیٛاہ گژھِ اتھ منٛز؟ عقیدہ توحید گژھِ کیٛاہ؟ مضبوٗط۔ أسۍ کیٛاہ چھِ پرٛٮ۪تھ نٮ۪مازِ منٛز پران؟ ایاک نعبد وإياك نستعين۔ یِمو عربی پوٚرمُت آسہِ، تِمن چھُ پتہ، نعبد چھُ کیٛاہ؟ فعل مضارع۔ نعبد، یتھ زٕ معنی چھِ، إياك نعبد، ہم تیری ہی عبادت کرتے ہیں اور تیری ہی عبادت کریں گے۔ نعبدس منٛز کٔژ معنی چھِ؟ أسۍ چھِ چٲنی عبادت کران، چٲنی عبادت روزو کران۔ تہٕ یہِ چھُ وعدٕ کران، مستقبلس اندر تہِ ہٮ۪کہٕ نہٕ بہٕ شرکس کُن گٔژھِتھ، مگر مسجد دروازٕ نٮ۪بر درٛاو، پتہٕ چھُ أمِس مٔشِتھ گژھان، إياك نعبد وإياك نستعين۔ بہرحال چھُ اللہ تعالیٰ سٕنٛز نٔنۍ مدد، وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ وَأَنْتُمْ أَذِلَّةٌ۔ رۄب چھُ دپان، وَلَقَدْ، واوِ قسمیہ، لام تاکید خٲطرٕ، قد تاکید خٲطرٕ، تاکید، ڈبل تاکید، ڈبل تاکید، ڈبل تاکید کٔرِتھ چھُ اللہ تعالیٰ ونان، وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ، بے شک سوٗز اللہ تعالیٰ ہن کیٛاہ؟ مدد، نصرت۔ اللہ تعالیٰ ہن کوٚرنو تۄہہِ امداد تمہِ ساتہٕ۔ کتٮ۪تھ؟ بدر کِس مٲدانس اندر۔ أَنْتُمْ أَذِلَّةٌ، یِمن نہٕ کِہیٖنۍ اوس، سامان نہٕ، حتیٰ کہ سوٲرۍ ٲس نہٕ سۭتۍ۔ اللہ تعالیٰ دپان، سُہ کمزوری، مگر طاقتور کُس اوس؟ یِم ٲسۍ کٕہٕنۍ دیٖنہٕ خٲطرٕ درٛامٕتۍ اللہ تعالیٰ ہس۔ توے چھُ بدرٕ پٮ۪ٹھ تبوٗکس تام سٲری غزوات وٕچھِو تُہۍ۔ یِمن غزواتن اندر کِتھ پٲٹھۍ چھُ اللہ تعالیٰ نصرت تہٕ مدد کران صحابہ کہِ بارٕ؟ الا غزوہ احدس اندر یُس معموٗلی لغزش گٔے، معموٗلی۔ سُہ درٕ ترٛووُکھ یَلہٕ، ییٚتٮ۪تھ 50 صحابی تھٲے رسول اکرم صلی اللہ علیہ وسلم۔ تَتٮ۪تھ گٔے معموٗلی لغزش۔ اللہ تعالیٰ ہن بدلوو سُہ کتھ منٛز؟ حتیٰ کہ وہ امت کے لیے امتحان تھا۔ سُہ اوس چانہِ تہٕ میانہِ خٲطرٕ امتحان، ہرگاہ تُہۍ تہِ پیغمبر سٕنٛز نافرمٲنی کٔرِو، یی گژھیو۔ اور آج ہم کیوں در در کی ٹھوکریں کھاتے ہیں؟ وجہ کیا چھُ؟ کہ اَسہِ کٔر نہٕ اطاعت قرآن مجیدٕچ تہٕ بیٚیہِ سنت مبارکہ حضرت رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز۔ بہرحال، وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ وَأَنْتُمْ أَذِلَّةٌ فَاتَّقُوا اللَّهَ لَعَلَّكُمْ تَشْكُرُونَ۔ بیٚیہِ کھوٗژِو اللہ تعالیٰ ہس، تقویٰ کٔرِو حٲصِل۔ گوٚو، مفسرین ہٕنٛز اکھ جماعت چھِ کران بیان، دپان یُس اتھ آیہِ مبارکس اندر فَاتَّقُوا اللَّهَ لَعَلَّكُمْ تَشْكُرُونَ آو، کیازِ گۄڈٕ کوٚر اللہ تعالیٰ ہن بیان وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ وَأَنْتُمْ أَذِلَّةٌ، امہِ پتہٕ یُس اللہ تعالیٰ ہن دوٚپ فَاتَّقُوا اللَّهَ لَعَلَّكُمْ تَشْكُرُونَ، یعنی یِمن اللہ تعالیٰ ہن مدد کوٚر، یِمن اللہ تعالیٰ ہن مدد تہٕ نصرت کٔر، تِمن منٛز ٲسۍ زٕ چیٖز۔ کیٛاہ؟ فَاتَّقُوا اللَّهَ تَشْكُرُونَ۔ فَاتَّقُوا اللَّهَ اوس، بیٚیہِ اوس کیٛاہ؟ اکھ ٲسۍ تِم شُکر گُزار، بیٚیہِ ٲسۍ تِم اللہ تعالیٰ ہس کھوژن وٲلۍ۔ یعنی یِمے زٕ چیٖز چھِ کامیٲبی ہٕنٛز ضمانت دُنیاہس اندر۔ اگر تُہۍ مُتقی بٔنِو، پرہیزگار بٔنِو، خدایس کھوژن وٲلۍ بٔنِو، بیٚیہِ بٔنِو شُکر گُزار، اللہ تعالیٰ ہس ؤنِو، بِقَضَائِكَ رَبِّ رَضِیتُ، رۄبا، بہٕ چھُسے تتھ سٲرسٕے پٮ۪ٹھ رٲضۍ، یہِ کینٛژھا ژٕ مےٚ عطا کوٚرُتھ، یہِ کینٛژھا ژٕ مےٚ عطا کران چھُکھ۔ توے چھُ شُکر گُزٲری منٛز آمُت وننہٕ انسانس، ہمیشہ ٲسۍ زِ پانس بۄن وٕچھان، ہمیشہ ٲسۍ زِ پانس بۄن وٕچھان، یعنی ژٕ وٕچھ میانہِ کھۄتہٕ کم درجُک یُس چھُ، پانس ہیوٚر ٲسۍ زِ نہٕ وٕچھان کینٛہہ۔ ییٚلہِ ژٕ بۄن کُن نظر ترٛاوکھ، ژٕ بنکھ شُکر گُزار۔ رۄبس منٛگو، رۄبا سانٮ۪ن گُناہن کر مغفرت، رۄبا سانٮ۪ن عٲبن کر ستر، رۄبا سانہِ لغزش کر معاف، رۄبا سانہِ خطا کر معاف۔ رب العالمین، منٛگان چھِ سانہِ پریشٲنی کر دوٗر، رب العالمین پریشان حالتی ہٕنٛز پریشٲنی کر دوٗر، رب العالمین اَسہِ ہاو قرآن و سنتُک بہار، رب العالمین اَسہِ ہاو قرآن و سنتُک بہار، سانہِ پریشٲنی کر دوٗر۔ یِم ہسپتالن اندر بٮ۪مار تِمن کر شفا، یِم گرن اندر بٮ۪مار تِمن کر شفا، یِم علیل ذلیل بٮ۪مار تِمن کر شفا۔